أما بعد، فقد قال رسول الله صلى الله عليه وآله وسلم: إن لقتل الحسين حرارة في قلوب المؤمنين لا تبرد أبدا. صلوات. اللهم صل على محمد وآل محمد. آز کرو أسۍ بحث خود یہِ مجلس، یہِ کرو أسۍ اربعین کِس گۄڈٕنِکِس زٲیرس حضرت زینب کبریٰ سلام اللہ علیہس ہدیہ، انشاءاللہ۔ اور یِہنٛدے پاسہٕ، یِہنٛدے صلہٕ، یِہنٛدے آبروٗ، یِہنٛدے عزتہٕ، یِہنٛدے توسل، انشاءاللہ، تمام عالم اسلامس سان یِم زن سٲنۍ مشکلات آسن، تِم گژھن انشاءاللہ آسان۔ حرارت حسینی، عشق حسینی، یُس زن سٮ۪ٹھاہ وسیع بحث چھُ، سٮ۪ٹھاہ کرٛوٗٹھ بحث چھُ۔ لہذا مےٚ کوٚر عرض پٔتمٮ۪ن یِمن جلسن منٛز کہِ حسین سٕنٛدِس دامنس منٛز، حسین سٕنٛدِس اتھ خۭمس اندر چھِ سارنٕے خٲطرٕ جاے، یِم تہِ قدم بڑاون، یِم تہِ قدم تُلن۔ ولو چھِ تِم گۄنہن منٛز گرفتار آسان، ولو چھِ تِم مشکلاتن منٛز گرفتار آسان، ولو چھِ تِم کُنہِ تہِ رٔنٛگۍ تِمن کانٛہہ مسلہٕ آسہِ، حسین چھُ پانہٕ قدم تِمن کُنتھ بڑاوان۔ ییٚلہِ تِمن اندر یہِ تشخیٖص چھُ دِوان کہِ نا، یِمن اندر ہا چھِ صلٲحیت، یِم ہا چھِ میٲنۍ جوان، یِم چھِ میٲنۍ بُزرگ، یِم چھِ میٲنۍ محب، یِم چھِ میٲنۍ مانن وٲلۍ۔ لہذا ساروی کھۄتہٕ بوٚڑ یُس اعزاز چھُ أکِس عزادارس، أکِس حسینی مسلکس سۭتۍ وابستہٕ انسانس، سُہ چھُ یہِ کہِ امام حسین علیہ الصلوۃ والسلام سُنٛد سایہِ، امام سُنٛد کرم، امام سُنٛد فیض، امام سُنٛد نوٗر، یہِ چھُ أمِس ہمراہ آسان۔ تُہۍ چھِو سٲری زائر حسینی، تِکیازِ یُس تہِ حسین سٕنٛدِ مجلس منٛز یی، أمِس تہِ چھُ زیارتُک مقام واتان۔ آز چھُ اربعین، تِکیازِ بحث نِمو اربعینس کُن۔ سٮ۪ٹھاہ جفا گژھِ اگر نہٕ أسۍ اربعینُک بحث کرو۔ اربعین یعنی 40ہِم، یِمن بُزرگن خٲطرٕ چھُس عرض کران، تۄہہِ جوانن ٲسِو آشنا، اربعین یعنی 40ہِم۔ اربعین حسینی، تُہۍ وٕچھِو واریاہ یِم زن اَسہِ ائمہ معصومین چھِ، یِم زن اَسہِ انبیاء چھِ، یِم زن سٲنۍ امام چھِ، تِمن نسبت حسین سٕنٛدِس مقامس، حسین سٕنٛدِس زیارتس، اتھ چھِ واریاہ فرق، واریاہ فرق چھس۔ تمام امامن ہٕنٛز کوٗشش ٲس یہِ کہِ اُمتُک بُتھ پھِرن کربلاہس کُن۔ امام حسین علیہ الصلوۃ والسلامس ورٲے اگر أسۍ پرٛٮ۪تھ کانٛہہ امام وٕچھون، کٲنٛسہِ ہُنٛد اربعین چھِنہٕ أسۍ مناوان، 40ہِم چھُنہٕ کٲنٛسہِ امام سُنٛد یِوان مناونہٕ۔ تمام امامن پنٕنۍ فضیلت، مثلاً امیر المومنین، یُس زن خاص مقام چھُ حضرت علی مرتضیٰ علیہ الصلوۃ والسلامس، اتھ مقامس تہِ واتہِ نہٕ امام حسین علیہ الصلوۃ والسلام، تِکیازِ یہِ چھُ خاص امیر کائنات علیہ الصلوۃ والسلام سُنٛد۔ حضرت رسول مکرم، حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم، یُس زن خاص نبوتُک، رسالتُک، وحی الہیُک مقام تہٕ منزلت چھِ، اتھ واتہِ نہٕ امام حسین کینٛہہ۔ مگر تمہِ باوجود تہِ أسۍ وٕچھان کہِ حسین علیہ الصلوۃ والسلامس چھُ خاص اکھ منزلت، خاص اکھ مقام۔ امام ہفتم، امام موسیٰ کاظم علیہ الصلوۃ والسلام روایت اکھ کران۔ کامل الزیارہ چھِ کتاب اَسہِ اکھ، شیعن اکھ کتاب اکھ، یتھ منٛز زن تمام روایتہٕ مستند روایتہٕ چھِ، یعنی سند چھِ تِمن۔ تتھ منٛز چھُ کٕہٕنۍ تہِ شک، یۄس تہِ روایت تتھ منٛز چھِ، تتھ چھِ بلا چون چرا سٲنۍ فقیہ مجتہد آیت اللہ اتھ پٮ۪ٹھ عمل کران۔ اتھ منٛز چھُ امام موسیٰ کاظم اکھ روایت کران۔ فرماوان امام موسیٰ کاظم علیہ الصلوۃ والسلام، ما ادنیٰ، یعنی یُس زن واریاہ کم، ما یثاب بہ زائر ابی عبداللہ بشط الفرات۔ دپان یُس سا واریاہ کم تریٖن چیٖز چھُ میلان امام حسین علیہ الصلوۃ والسلام سٕنٛدِس زٲیرس ساروی کھۄتہٕ کم، ساروی کھۄتہٕ کم چیٖز یُس زن امام حسین علیہ الصلوۃ والسلام سٕنٛز زیارت کرن وٲلِس زٲیرس نصیب چھُ گژھان۔ توجہ کٔرۍزیو، بڑٕ اہم روایت چھِ۔ امام موسیٰ کاظم کامل الزیارتس منٛز یہِ بیان کران۔ ساروی کھۄتہٕ کم تریٖن چیٖز تٔمِس میلان چھُ، سُہ کیٛاہ چھُ؟ "ان یغفر لہ ما تقدم من ذنبہ وما تأخر"، کہِ خداوند کریم چھُ تٔمِس پٔتِم تہٕ برٛونٛہِم سٲری گۄناہ یِم تٔمِس سہون آسن گٔمٕتۍ، تِم چھُ تٔمِس بخشان۔ یِم تمام گۄناہ چھُ تٔمِس بخشان، یِم تٔمِس پتھ کُن گٔمٕتۍ آسن، یِم تٔمِس بُتھِ گژھن سہون، عمدن نہٕ کینٛہہ، یِم گۄناہ یِم زن خۄدایس تہٕ أمِس بندس درمیان آسن، نہ کہِ لُکن ہٕنٛدۍ حقوٗق، یِم سٲری چھِ أمِس بخشان۔ یہِ چھُ کیٛاہ ونان؟ امام موسیٰ کاظم ونان۔ کٔمِس مُتعلق ونان؟ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ زیارتس مُتعلق۔ اگر اکھ زٲیِر گژھان چھُ، تمام چھِ أمِس بخشان۔ مگر شرط کران امام، دپان شرط چھُ۔ شرط کیٛاہ چھُ؟ اذا عرف حقہ۔ ترٛےٚ شرط کٔرۍ مےٚ۔ ییٚمہِ ساتہٕ تٔمۍ سٕنٛدِ حقٕچ معرفت آسٮ۪س حٲصِل گٔمٕژ، معرفت حق حسین گژھِ تٔمِس آسٕنۍ پٲدٕ گٔمٕژ۔ اذا عرف حرمتہ، معرفت حرمت حسین آسٮ۪س پٲدٕ گٔمٕژ۔ اذا عرف ولایتہ، معرفت ولایت حسین تہِ آسٮ۪س حٲصِل۔ اگر یِم ترٛےٚ شرط أمِس زٲیرس منٛز پٲدٕ آسن گٔمٕتۍ، ییٚمہِ ساتہٕ یہِ زیارتس درٛاو، تٔمِس بخشان چھُ خداوند کریم۔ نیرنہٕ وِزِ۔ لہذا ییٚمہِ ساتہٕ یہِ تور چھُ واتان، أمِس چھُنہٕ اَمہِ خٲطرٕ وۄنۍ دُعا آسان منٛگُن کینٛہہ کہِ مےٚ گژھِ بخشُن سُہ۔ یِتھ پٲٹھۍ آیت اللہ یِم ٲسۍ وَنان اُستاد محترم، اُستاد پناہیان صٲب، کہِ یہِ نہ گوٚژھ نہٕ وۄنۍ یہِ منٛگُن حسین سٕنٛدِس دربارس منٛز گٔژھِتھ یہِ کینٛہہ کہِ یا حسین، چانہِ واسطہٕ گوٚژھ مےٚ خداوندِ کریم بخشُن۔ یہِ حتمی فٲصلہٕ چھُ خداے سُنٛد کہِ سُہ بخشی ژےٚ۔ یُس چیٖز ژےٚ میلٲنی چھُے منٛگنہٕ ورٲیی، ژٕ کیٛازِ چھُکھ بیٚیہِ سُے چیٖز منٛگان؟ اور یہِ چھُے ادنا تریٖن، یعنی واریاہ لۄکُٹ مۄکُٹ چیٖز یُس ژےٚ خداوندِ کریم ہدیہ چھُے کران۔ گوٚو، وُنہِ چھُ واریاہ کینٛہہ پتھٕ، یعنی فرض کرو أسۍ، یہِ چھُ 10%، 100%س تام گوٚژھُکھ ژٕ واتُن زیارتِ حسینس۔ یُس زن زٲیِر چھُ وُنکیٚس اربعین کِس سفرس منٛز گژھان، اتھ منٛز گوٚژھ یہِ 100%س تام واتُن۔ امام موسیٰ کاظم ونان، 10% یِم ژےٚ گۄناہ چھِ، سٲری گۄناہ چھِ معاف گژھان، یِم چھِ 10%۔ اور 90% کیٛاہ چھُ تیٚلہِ؟ 90%ن منٛز کیٛاہ چھُ ژےٚ کرُن؟ کہِ یہِ رۄپَے گژھِ ہا برابر۔ وۄنۍ پزِ ہا انسانس 10%ن پتہٕ روزُن کِنہٕ انسانس پزِ 100% پتہٕ روزُن؟ طبیعی چھُ کہِ عقل چھِ ونان، ییٚتہِ زن 100% انسانس نفع میلہِ، توٚتتھٕے گژھِ انسان۔ تِکیٛازِ ییٚمہِ ساتہٕ زن 100% یِیہِ، 10 تہِ آو پانے۔ ییٚمہِ ساتہٕ أسۍ وَنو، مےٚ نِش چھِ رۄپیہِ 100، تَمیُک مطلب گوٚو 10 رۄپیہِ تہِ چھِ مےٚ نِش۔ ییٚمہِ ساتہٕ بہٕ وَنہٕ 90 رۄپیہِ چھِ مےٚ نِش، تَمیُک مطلب گوٚو 20 رۄپیہِ تہِ چھِ مےٚ نِش، تیٚلے چھِ 90 بَنان۔ ییٚلہِ 20 برونٛہہ پَکو، تیٚلے بَنہِ 90، ییٚلہِ 90 برونٛہہ پَکو، تیٚلہِ بَنہِ 100۔ دوٚپُن، یُتُے چھُنہٕ کینٛہہ، ژےٚ کیٛاہ چھُے گژھُن اور کٔرِتھ؟ امام جعفر صادق علیہ الصلوۃ والسلام ییٚلہِ پننِس آغہٕ سٕنٛز، پننِس جدٕ سٕنٛز، امام حسین علیہ الصلوۃ والسلام سٕنٛز زیارت چھُ کران، یتھ أسۍ ونان چھِ زیارت اربعین، زیارت اربعینس منٛز بیان کران، یُس نہٕ پگاہ پٔرِو تُہۍ کٲلۍ کٮ۪تھ زیارت اربعین مُتعلق۔ فرماوان کہِ بذل فیک مہجتہ، یعنی ییٚمہِ ساتہٕ سلام چھُ دِوان پننِس آغس، پننِس جدس، پتہٕ چھُ خداے سٕنٛدِس محضرس منٛز بیان کران، پروردگارا، یہِ چھُے حسین، یہِ چھُے میون بٔڈِ بب، ییٚمۍ پنُن سورُے کینٛہہ قربان کوٚرُے۔ کتہِ نسن کوٚرُن قربان؟ فیک، چانہِ وتہِ منٛز۔ کمہِ خٲطرٕ کوٚرنَے قربان؟ لیستنقذ عبادک من الجہالۃ وحیرۃ الضلالۃ، تاکہ دۄن چیٖزن منٛز زٕ بٮ۪مارِ یِم زن اُمتس آسے لجمژٕ، تِمن دۄیو بٮ۪ماریو نِش دی اُمتس نجات، اکھ جہالت، بیٚیہِ ضلالت۔ یِم زٕ بٮ۪مارِ۔ یہِ کُس ونان؟ یہِ ونان امام، امام صادق۔ کٔمِس خطاب کران؟ خداوندِ کریٖمس۔ کٔمِس مُتعلق؟ امام حسین علیہ الصلوۃ والسلامس مُتعلق۔ دوٚپنس، زٕ بٮ۪مارِ آسے لجمژ، ییٚمہِ خٲطرٕ حسینن پنُن سورُے کینٛہہ قربان کوٚرُے چانہِ وتہِ منٛز، تاکہِ اُمتس دی نجات یِمو دۄیو بٮ۪ماریو منٛز، اکھ جہالت، بیٚیہِ ضلالت۔ یِم زٕ بٮ۪مارِ۔ لہذا ییٚمہِ ساتہٕ اِنسان وۄنۍ گژھِ، أمِس چھُنہ وۄنۍ گژھُن اربعین کِس سفرس، أمِس چھُنہ زٲرۍ بٔنِتھ گژھُن، أمِس چھُنہ زیارتس گژھُن، یہِ کیٛاہ بٔنِتھ گوٚژھ گژھُن اور یہِ کیٛاہ گوٚژھ تتہِ رٹُن؟ اوے اوس استاد پناہیان ونان کہِ وۄنۍ نہ گوٚژھ نہٕ یہِ منٛگُن کینٛہہ، بلکہِ ژٕ کوٚرُکھ خداین، ژٕ کوٚرُکھ حسینن انتخاب امہِ خٲطرٕ کہِ ژٕ یی میٲنِس محضرس منٛز۔ وۄنۍ کیٛاہ چھُے ژےٚ تتہِ نیُن؟ تتہِ چھُے ژےٚ بدل اکھ چیٖز نیُن۔ تتہِ چھُ بیٛاکھ اکھ چیٖز نیُن۔ سُہ چیٖز کیٛاہ چھُ یُس ژےٚ رٹُن چھُے تتہِ، تاکہِ سُہ چیٖز انکھ ژٕ واپس اور ژےٚ منٛز بنہِ سُہ حسینی جذبہٕ، سُہ حسینی عشق گژھِ پٲدٕ، یُس حسینی عشق ژےٚ وادار کری، مجبوٗر کری، تیار کری، آمادٕ کری تِتھے پٲٹھۍ قربٲنی کرنہٕ خٲطرٕ، یِتھ پٲٹھۍ حسین میدانِ کربلاہس منٛز قربٲنی کران چھُ۔ ژےٚ گژھی سُہ پٲدٕ گژھُن۔ سُہ گوٚو ہدایت۔ سُہ گوٚو سُہ نوٗر یُس تتہِ نسن میلان چھُ۔ سُہ نوٗر چھُے ژےٚ حٲصِل کرُن۔ سُہ نوٗر ہٮ۪تھ چھُے واپس یُن پننِس اُمتس اندر۔ ییٚمہِ ساتہٕ ژٕ یہِ نوٗر حٲصِل کرکھ۔ کیٛازِ چھُ یہِ نوٗر حٲصِل کرُن؟ تِکیٛازِ سورہ نوٗر، آیت نمبر 36، یُس نا معروٗف آیت چھِ، اللہ نور السماوات والارض۔ خداے چھُ سماوات تہٕ ارضن، زٔمیٖن و آسمانن نوٗر چھُ پروردگار عالم۔ مثل نورہ کمشکوٰۃ، امہِ نوٗرٕچ مثال چھِ مشکاتٕچ مثال۔ فیہا مصباح، یعنی مشکات چھُ سُہ شمع دان یتھ منٛز کیٛاہ چھُ آسان؟ مصباح آسان۔ مصباح کتھ چھِ ونان؟ مصباح ونان چراغس۔ توجہ کٔرِو، مصباح ونان چراغس۔ مصباح چھُ کمہِ سۭتۍ بنان؟ میٖم، صاد، بے، الف، حے، پانٛژو حرفو سۭتۍ۔ ییٚمہِ ساتہٕ اتھ اصلی روٗٹس وٕچھو، اتھ چھِ ترٛےٚ حرف اصلی۔ کُس کُس؟ صاد، بے، حے۔ صاد، بے، حے۔ صبح، یعنی صبح، یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان صبح۔ یہِ صبح چھُ اتھ اصلی روٗٹ چھُ اتھ صبح۔ صبح مطلب کیٛاہ گوٚو؟ صبح یتھ أسۍ ونان چھِ صبحٲے۔ صبحس تہٕ فجرس کیٛاہ فرق چھِ؟ مثلاً گۄڈٕ کرو أسۍ یہِ واضح۔ فجر کتھ چھِ ونان تہٕ صبح کتھ چھِ ونان؟ فجر چھِ ونان، یہِ چھِنہ أسۍ ونان فجرِ صادق تہٕ فجرِ کاذب۔ ییٚمہِ ساتہٕ صبح، ییٚمہِ ساتہٕ تُہۍ وٕچھِو، مثلاً اذانہِ برونٛہہ ؤتھِو تُہۍ، پتہٕ وٕچھِو تُہۍ آسمانس کُن دِیِو نظر، تِم اوٚبرٕ لنٛگ ہِش چھِ آسان، سۄ ظُلمت ہِش چھِ آسان، ییٚلہِ نہ گٹہٕ پش آسہِ، گٹہٕ پشہِ منٛز وٕچھِو تُہۍ، سۄ ظُلمت چھِ آسان، سۄ تاریٖکی چھِ آسان۔ یہِ ظُلمت کیٛاہ گٔے؟ یہِ ظُلمت گٔے گُمرٲہی۔ ییٚمہِ ساتہٕ قرآن چھُ بیان کران ظُلمت، واریاہ قٕسٕم وَنان ظُلمتس، پتہٕ دَپان ظُلمت منٛز نیرنہٕ خٲطرٕ کیٛاہ چھُے ضروٗرت؟ قرآن وَنان سورہ بقرہ کِس ابتدٲسٕے منٛز، ییٚمہِ ساتہٕ مُتقیٖنن ہُنٛد ذِکر چھُ کران، پتہٕ چھُ مُنافِقن ہُنٛد ذِکر کران، پتہٕ چھُ وَنان یِم کیٛاہ چھِ کران، پتہٕ وَنان أو کصیب من السماء، ییٚمہِ ساتہٕ ہسا پروردگار تِمن باران چھُ تراوان، ظُلمتُک باران چھُ یِوان۔ تۄہہِ آسہِ نا وٕچھمُت، ییٚمہِ ساتہٕ زن گٹہٕ پش یہِ چھُ، اوٚبُر چھُ کھسان خطرناک، پتہٕ سُہ تیز باران یِوان، تتھ تہِ چھِ گژھان گٹہٕ پٲدٕ۔ دَپان ییٚمہِ ساتہٕ ہسا سُہ گٹہٕ باران چھُ یِوان، سُہ گٹہٕ زال چھُ ژۄپٲرۍ پھٔہلان، تَمہِ ساتہٕ چھِ اَنہِ گٹہٕ گژھان سٲرسٕے۔ پتہٕ چھُ خۄداوندِ کریٖم کیٛاہ سوزان؟ زٕ چیٖز چھُ سوزان، اکھ وُزمل بیٚیہِ گگراے۔ یہِ حض قرآن وَنان، قرآن وَنان اَتھ سورہ بقرس اندر، کصیب من السماء فیہ ظلمات، اتھ بارانس اندر چھُ ظُلمت آسان۔ پتہٕ چھُ سوزان وُزمل تہٕ گگراے۔ ییٚمہِ ساتہٕ گگراے چھِ گژھان، یِم چھِ تھاوان اونٛگجہِ پنُن کتھ منٛز؟ کنن منٛز، یِتھ پٲٹھۍ کنن چھُ تھوٚپ دِوان خوف سۭتۍ۔ ییٚمہِ ساتہٕ وُزمل چھِ گژھان، یِم چھِ وُزملہِ ہٕنٛدِ امہِ پرٛٮ۪وٕ سۭتۍ پکنٕچ کوٗشِش کران۔ ییٚمہِ ساتہٕ وُزمل چھِ ختم گژھان، یِم چھِ بیٚیہِ رُکان، یِم چھِنہٕ ہٮ۪کان پٔکِتھ۔ پتہٕ ونان قرآن، آیا زندگی منٛز حرکت کرنہٕ خٲطرٕ، ظُلمت منٛز، انہِ گٹہِ منٛز، گٹہٕ کار منٛز نٮ۪بر نیرنہٕ خٲطرٕ چھا وُزمل تہٕ گگرایہِ ضروٗری کِنہٕ بیٚیہِ کانٛہہ چیٖز چھُ ضروٗری؟ قرآن ونان، نہ، وُزمل تہٕ گگرایہِ چھنہٕ کٲفی کینٛہہ۔ تۄہہِ اگرے امہِ ظُلمہٕ گٹہٕ کارِ منٛز، ظُلمہٕ لارِ منٛز نٮ۪بر چھُ نیرُن، تۄہہِ چھُ ضروٗرت نوٗر۔ اوے ووٚنُن، اللہ نور السماوات والارض۔ ییٖتِس کالس نہٕ تُہۍ نوٗرِ الہیس سۭتۍ رٔلِو، تُہۍ ہیٚکِو نہٕ نٮ۪بر نیٖرِتھ کینٛہہ۔ مگر یہِ نوٗر کیٛاہ چھُ؟ یہِ چھُ مشکاتس منٛز۔ مشکاتس منٛز چھُ مصباح۔ مصباح چھِ ونان صبحس۔ صبح مطلب کیٛاہ گوٚو؟ وٕچھِو فجرس تہٕ اتھ کیٛاہ چھِ یِوان فرق۔ فجر گوٚو ییٚلہِ سُہ گٹہٕ آسہِ، پتہٕ چھُ مشرق طرف، ییٚمہِ طرفہٕ نہٕ آفتاب چھُ کھسان، امہِ طرفہٕ چھُ اتھ کرٛیٚہنیارس منٛز اکھ تیٖر ہیوٗ لگان، وۄزجارُک، روشنی ہُنٛد۔ یہِ تیٖر ہیوٗ ییٚمہِ ساتہٕ لگان چھُ، بالکل نیزٕچ شکل چھِ اتھ بنان۔ ییٚلہِ یہِ نیزٕچ شکل اتھ نوٗرس چھِ بنان، اتھ گاشس چھِ بنان، اتھ وۄزجارس چھِ بنان، یِہوٚے چھُ پھٔہلان۔ ییٚمہِ ساتہٕ یہِ پھٔہلان چھُ، یہِ چھُ دٔچھِنۍ تہِ پھٔہلان، کھووُر تہِ پھٔہلان، یہِ چھُ برٛونٛہہ کِنۍ تہِ پھٔہلان، پتھ کُن تہِ پھٔہلان۔ ییٚمہِ ساتہٕ یہِ پھٔہلان چھُ، یہِ چھُ پانس سۭتۍ سۭتۍ گٹہٕ دوٗر کران، یہِ چھُ یہِ ظُلمت دوٗر کران، یہِ چھُ یہِ ژھاے یۄس زن آسمانس بُتھِ چھِ لٔگِتھ، یہِ چھُ یہِ دوٗر کران۔ یوٗتاہ یہِ نوٗر پھٔہلان چھُ، تیوٗتاہ چھُ یہِ زٔمیٖن روشن گژھان، تیوٗتاہ چھُ اَسہِ وارٕ وارٕ اَتھِ یِوان۔ تَمہِ ساتہٕ چھَنہٕ اَسہِ پَتہٕ لایٹہِ ہٕنٛز ضوٚرَتھ پٮ۪وان کینٛہہ۔ تیوٗتاہ چھِ أسۍ وارٕ وارٕ وٕچھان، دارِ کھولان، پَتہٕ چھِ دِوان نظر، دَپان، نا، پَتہٕ چھِ وَنان، گاش چھُ پھوٚلمُت۔ گاش پھۄلُن مطلب گوٚو، یعنی صبح ووت۔ گاش پھۄلُن۔ أتھۍ چھِ وَنان، ییٚمہِ ساتہٕ یہِ سۄ رِکھ ییٚمہِ ساتہٕ گژھان چھِ، سُہ وۄزجار ہیوٚتُن کھسُن، تَتھ چھِ وَنان فجرِ کاذب۔ وُنہِ ووت نہٕ فجرِ صادق، نمازِ صبحُک وقت ووت نہٕ کینٛہہ۔ نمازِ صبحُک وقت کَتہِ نَس چھُ واتان؟ ییٚلہِ سُہ نوٗر وارٕ وارٕ ییٚژھِ پھٔہلُن۔ ییٚمہِ ساتہٕ سُہ نوٗر پھٔہلان چھُ، نمازِ صبحُک وقت چھُ واتان۔ لہذا صبح کَتہِ نَس چھُ پھۄلان؟ گاش پھۄلُن مطلب گوٚو صبح۔ مصباح کَتھ چھِ وَنان؟ مصباح چھِ وَنان ژٲنٛگِس۔ ژونٛگ ییٚمہِ ساتہٕ زالان چھِ، ییٚتہِ نَس زَن زالو أسۍ ژونٛگ، ییٚمہِ سۭتۍ پیٚیا فرق کینٛہہ ژانٛگہِ سۭتۍ؟ ژونٛگ زالان أسۍ کَتہِ نَس؟ ییٚتہِ نَس زَن گَٹہٕ آسہِ، ییٚتہِ نَس اَنہِ گَٹہٕ آسہِ۔ اَنہِ گَٹہٕ ییٚمہِ ساتہٕ آسہِ، پَتہٕ چھِ ژونٛگ زالان۔ ییٚمہِ ساتہٕ ژونٛگ چھِ زالان، ژونٛگ چھُ ژۄپٲرۍ کیٛاہ کَران؟ نوٗر کران پٲدٕ، یہِ چھُ روشن کران، یہِ چھُ روشنی کران پٲدٕ۔ یتھ یتھ جایہِ یہِ نوٗر واتہِ، تتھ تتھ جایہِ چھِ گٹہٕ گژھان دوٗر۔ تتھ تتھ جایہِ چھِ گٹہٕ گژھان دوٗر، تتھ تتھ جایہِ چھِ ظُلمت گژھان دوٗر۔ وۄنۍ چھُنہ اَسہِ ژٲنٛگِس نِش گژھُن، وۄنۍ چھُنہ تتھ چراغس نِش گژھُن، اتھ نوٗرس نِش گژھُن۔ فرمو رسول اکرم صلی اللہ علیہ وآلہ وسلم، "ان الحسین مصباح الہدیٰ۔" حسین کیٛاہ چھُ؟ حسین چھُ ہدایتُک چراغ، ہدایتُک نوٗر، ہدایتُک مصباح۔ مصباح مطلب کیٛاہ گوٚو؟ یعنی حسین چھُ سۄ جاے، حسین چھُ سُہ مرکز، حسین چھُ سُہ سینٹر، حسین چھُ سُہ سرچشمہٕ، ییٚتہِ نَسَن زَن یہِ نوٗر چھُ کھسان۔ یِتھ پٲٹھۍ آفتاب چھُ کھسان مشرق پٮ۪ٹھ، یِتھے پٲٹھۍ چھُ اَتہِ کربلائے معلیٰ، یوٚت نَسَن یہِ زٲیِر چھُ گژھان پننِس آغس امام حسین علیہ الصلوۃ والسلام زیارت کرنہِ، اَتہِ نَسَن چھُ نوٗرُک سرچشمہٕ، اَتہِ نَسَن چھُ نوٗرُک آگُر۔ ییٚمہِ ساتہٕ یہِ زٲیِر گژھِ، یہِ گژھِ اَتھ نوٗرٕ کِس آگرس منٛز گژھُن، پتہٕ گژھِ اَسہِ اَتہِ نوٗر تُلُن، اَتہِ گژھِ نوٗر رَٹُن۔ ییٚمہِ ساتہٕ یہِ نوٗر رَٹہِ، اَتہِ گژھِ یہِ نوٗر رَٹُن۔ ییٚمہِ ساتہٕ یہِ نوٗر رَٹہِ، پَتہٕ گژھِ یہِ واپَس یُن۔ اَوَے گژھِ أمِس فرق آسٕنۍ۔ یہِ گژھِ نہٕ پَتہٕ عام اِنسان آسُن کینٛہہ، یہِ گژھِ پَتہٕ آسُن زٲیِرِ حُسینی۔ ییٚمہِ ساتہٕ أمِس برونٛہہ کَنہِ بیٚہمو، اَتہِ گژھِ نوٗر لاگُن۔ اَتہِ گژھِ اِنسانَس روشنی گژھٕنۍ، اَتہِ گژھِ اِنسانَس نوٗرٲنی اِنسان گژھِ بَنُن۔ اَوَے فرمو، مقام دیُتُن زٲیرَس کوٗتاہ؟ دوٚپنَس، "من زار زائرنا کمن زارنا۔" اَوَے فرمو امام موسیٰ کاظم علیہ الصلوۃ والسلامن، ییٚمۍ نہٕ اَسہِ ہیٚچ زیارت کٔرِتھ، سُہ گٔژھِنۍ میٲنِس زٲیرَس نِش، تٔمِس زٲیرَس کٔرِنۍ زیارت۔ ییٚمۍ میٲنۍ زیارت آسہِ کٔرمٕژ، ییٚمۍ سٲنِس حسین سٕنٛز زیارت آسہِ کٔرمٕژ، ییٚمِس نہٕ توان آسہِ، ییٚمِس نہٕ طاقت آسہِ، سُہ گٔژھِنۍ أمِس زٲیرَس کٔرِنۍ زیارت۔ ییٚمۍ أمِس زٲیرَس کٔر زیارت، زَن کٔرٕن اَسہِ زیارت۔ کیٛازِ یہِ کیٛاہ ہٮ۪تھ آو؟ یہِ آو نوٗر ہٮ۪تھ۔ أمِس کیٛاہ چھُ یِوان زِندٕ کَرُن؟ یِتھ پٲٹھۍ فرموو امام صادق علیہ الصلوۃ والسلامن۔ کیٛاہ فرمووُن؟ ژےٚ ہسا دیُتُتھ سورُے کینٛہہ پنُن زُو کمہِ خٲطرٕ؟ دۄیو چیٖزو منٛز چھِ ژےٚ اُمت کڑٕنۍ، اکھ جہالتہٕ منٛز، بیٚیہِ ضلالتہٕ منٛز۔ جہالت تہِ گٔے انہِ گٹہِ، ضلالت تہِ گٔے انہِ گٹہِ۔ لہذا امہِ انہِ گٹہِ منٛز نیرنہٕ خٲطرٕ چھُ مصباح ضروٗرت، مصباح ہدایت چھُ ضروٗرت۔ مصباح ہدایت کُس چھُ؟ حضرت حسین علیہ الصلوۃ والسلام۔ لہذا ییٚمہِ ساتہٕ زن زٲیِر یی، یہِ گژھِ چراغ ہٮ۪تھ واپس یُن، یہِ گژھِ نوٗر ہٮ۪تھ واپس یُن۔ أمِس گژھِ آسُن چراغ اَتھس کٮ۪تھ، أمِس گژھِ نیٹس آسُن ژونٛگ دَزان کینٛہہ کہِ یہِ آو حج کٔرِتھ، یہِ آو زیارت کٔرِتھ، پتہٕ دَزِ أمِس نیٹس ژونٛگ۔ نہ، أمِس گژھِ اَتھس کٮ۪تھ ژونٛگ آسُن۔ یہِ گژھِ گاش ہاوُن کَتھ؟ اُمتس۔ یہِ چھُ أمِس زٲرۍ سُنٛد مقام۔ لہذا شہداو کوٚر یی۔ شہدا ییٚمہِ ساتہٕ زن گٔے امام حسین علیہ الصلوۃ والسلامس نزدیٖک، کیٛاہ میوٗل شہدن تتہِ امام حسین علیہ الصلوۃ والسلامس نِش؟ کیٛاہ روٚٹُکھ؟ جون، جون اوس نا غلام۔ یہِ کٔمۍ سُنٛد غلام اوس؟ یہِ اوس حضرت ابو ذر غفاری سُنٛد غلام۔ یہِ کیٛاہ اوس؟ جسمن اوس أمِس رنٛگ یُتھ کینٛہہ، یُتھ اَسہِ چھُ سفید رنٛگ، اَسہِ چھُ رنٛگٕے یوت سفید۔ پروردگار زانان سون دل کوتاہ سفید چھُ، سون دل کوتاہ سیاہ چھُ۔ یہِ جون اوس، أمِس اوس رنٛگ سیاہ، سیاہ رنٛگ اوسُس۔ پتہٕ دوٚپُس امام حسینن، دوٚپنس، جونا، ییٚمہِ ساتہٕ یِمن سیاہ فہمن نِش ٲسِو بیٚہوان، یِمن چھِ بدنس بدل اکھ مُشک آسان یِوان۔ نہ، یِم افریقن نژاد چھِ، یِمن چھِ بدنس بدل اکھ مُشک آسان یِوان۔ پتہٕ دوٚپُس حسینن، دوٚپنس، جونا، ژےٚ ہا چھُکھ غلام، ژےٚ پٮ۪ٹھ نہ چھُنہٕ زیارت، ژےٚ پٮ۪ٹھ چھُنہٕ جہاد وٲجِب کینٛہہ، ژٕ چھُکھ میانہِ طرفہٕ آزاد۔ دوٚپنس، آگہٕ میانہِ، کھۄرن پٮ۪ٹھ پیوٚو جون۔ دوٚپنس، آگہٕ میانہِ، کیٛاہ بہٕ چھُس نا اتھ لایق کینٛہہ؟ میون خوٗن چھا کرٛہُن خوٗن تہٕ یِمن سارنٕے اصحابن ہُنٛد خوٗن چھُ سفید خوٗن؟ جون۔ پتہٕ کوٚرُس نالہٕ موٚت حسینن۔ حسینن تھوٚو دۄن ہٕنٛدٮ۪ن رۄخسارن پٮ۪ٹھ تھوٚو حسینن پنُن رۄخسار۔ اکھ گوٚو پنُن زُو دان علی اکبر علیہ الصلوۃ والسلام، بیٚیہِ گوٚو یہِ غلام جون، ییٚمہِ ساتہٕ زن جونن آواز دِژ۔ جون۔ دپان حض بنی اسد ونان، پتہٕ کوٚرُس دعا امام حسینن، دوٚپنس، چون یُس زن بدن چھُ، امِچ خوشبو گژھِ قیامتس تام پھٔہلٕنۍ۔ بنی اسد ونان، ییٚلہِ أسۍ پتہٕ یِم دفن کرنہِ گٔے لاشہِ کربلہٕ کِس میدانس منٛز، اسہِ سا وُچھ أکِس سایڈس کُنتھ واریاہ خوشبو یِوان، واریاہ خوشبو یِوان۔ اتہِ سا ییٚلہِ نزدیٖک وٲتۍ، اتہِ سا وُچھ أمۍ سٕے غلام سُنٛد بدن، ییٚمِس ناو اوس جون۔ یہِ کتہِ نَس؟ ییٚمہِ ساتہٕ یہِ نوٗرٕ کِس برس پٮ۪ٹھ ووت، ییٚمہِ ساتہٕ یہِ نوٗرٕ دروازس پٮ۪ٹھ ووت، یہِ انسان، یہِ کتہِ نَس چھُ رٹان یہِ نوٗر؟ یہِ رٹہِ صرف منبہٕ نِش۔ لہذا امام خمینی رحمۃ اللہ علیہ یا یِم امامس سۭتۍ سۭتۍ ٲسۍ، یِتھی جون ٲسۍ کۭتیاہ۔ جناب زینب کبریٰ کیٛاہ ووٚن پننِس بٲیِس؟ دوٚپنَس، بایہِ زینب، یۄس مدیٖنہٕ پٮ۪ٹھ ژےٚ سۭتۍ چھے کربلاہَس تام، کربلا پٮ۪ٹھ تہِ آسہِ تا بیٚیہِ کربلا، بیٚیہِ مدیٖنہٕ تام ژےٚ سۭتۍ سۭتۍ۔ یہِ کُس چیٖز اوس؟ تِکیٛازِ تٔمِس ٲس پَے، بہٕ چھَس منزلت، یۄس زَن مےٚ معرفت چھِ، معرفت حق چھَس، معرفت حرمت حسینی چھَس، معرفت ولایت حسینی ٲسٕس نا۔ اگرے ولی چھُ، اگرے خداے چھُ، اگرے خداے سُنٛد ولی چھُ، اگرے نوٗرِ ہدایت چھُ، سُہ چھُ وٕنکیٚس حسین علیہ السلام۔ لہذا امام خمینی، یِم زن کربلٕکۍ شہدا ٲسۍ، یِمے بنے آئیڈیل کمن شہدن؟ یِم زن انقلابس منٛز شہید گٔے، یِم زن مدافع حرم بنے، یِم زن حرم حضرت زینب کبریٰ ٲس، یتھ کربلس منٛز، یتھ سنس منٛز، یتھ 21مہِ صدی منٛز۔ سُہ ٲس گۄڈٕنِچ صدی، سن 61 ہجری، یتھ منٛز زن دفاع کوٚرُکھ حضرت زینب کبریٰ۔ یتھ صدی منٛز تہِ درٛاے تِم انسان 21مہِ صدی منٛز، یِمو زن زندٕ ٲسِتھ شہید گٔژھِتھ اتھ حرمس أنٛدۍ أنٛدۍ گتھ کوٚرُکھ، طواف کوٚرُکھ، مگر جناب زینب کبریٰ سلام اللہ علیہا سُنٛد حرم دِتُکھ نہٕ وٲران گژھنہٕ۔ یِمو زن واقعاً جان فِشٲنی کٔر، یِمو زن واقعاً زُو دیُت۔ اکھ صلوات سوٗزِو بر محمد و آل۔ نوٗر رٹُن چھُ، یعنی اور گٔژھِتھ چھُ نوٗر رٹُن۔ اور گٔژھِتھ چھُنہٕ صرف حاجت پوٗرٕ کرٕنۍ کینٛہہ۔ یہِ اوس سون استاد محترم ونان، حاجت روا کرنہٕ خٲطرٕ چھِ واریاہ مزار۔ ژےٚ کیٛازِ چھُ اوٗرۍ گژھُن حاجت روا کرنہٕ خٲطرٕ؟ اگرے گژھنُے چھُ حاجت روٲیی خٲطرٕ، گژھ ژٕ دستگیٖر صٲبُن گژھو۔ أسۍ گژھو گوٚبکار، ژار، مثلاً مختلف یِم جایہِ چھِ، ژوڈُر، زٲنہٕ گِر چھُنہ گژھان أسۍ؟ پتہٕ ییٚمہِ ساتہٕ أسۍ گژھان، پتہٕ کیٛاہ وَنان؟ مثلاً زٲنہٕ گیُرُک اَستان گوٚو گرم اَستان، چھا کِنہٕ کِہیٖنۍ؟ گرم اَستان مطلب کیٛاہ گوٚو؟ یعنی ییٚتہِ چھِ حاجت فی الفور چھُ نیران، چھُنہ؟ اَتہِ چھُنہٕ لگان ٹایم تہِ۔ اور یہِ چھِ واقعیت اکھ، یہِ چھِ حقیٖقت اکھ۔ کیٛازِ؟ یِم چھِ پیرو کمن؟ حضرت سید الشہداء علیہ الصلوۃ والسلام۔ یِم چھِ پیرو تِم، یہِ چھِنہ پیٖرٕ وٲر، یہِ چھِنہ ریٚشۍ وٲر۔ یِم پیٖر، یِم ریٚشی، یِم عٲرِف، یِم چاہے کرمٲنی چھِ، ہمدٲنی چھِ، چاہے سٲد صٲبُن چھُ، درگاہ چھُ، گُپکار چھُ، ژوڈُر چھُ، پکھر پوٗر چھُ، ژار چھُ، یِم تہِ تُہۍ اِنسان وٕچھوُکھ، یِم کیٛاہ ٲسۍ؟ یِمن کُس اوس آیڈیل؟ یِمن کُس اوس الگوٗ؟ ائمہ معصومین علیہم السلام، شہدائے کربلا۔ اوے تُہۍ اگرے یِمن نِش تہِ گٔژھِو، اَتہِ تہِ میلنو حاجت۔ تُہۍ ؤنِو کٲنٛسہِ تہِ، کوٚت چھُ گژھُن؟ گُپکار کیٛاہ کرنہِ چھُ گژھان؟ اَتہِ چھِنہ حاجت نیران، اَتہِ چھِ جناب علی نظر کران أسۍ، حاجت چھُ نیران۔ ژار کیٛاہ کرنہِ گٔژھِو؟ اَتہِ چھِ حاجت نیران۔ سٲد صٲبُن کیٛاہ کرنہِ گٔژھِو؟ اَتہِ چھِ حاجت نیران۔ زٲنہٕ گیر کیٛاہ کرنہِ گٔژھِو؟ اَتہِ چھِ حاجت نیران۔ اگر ژےٚ حاجت ییٚتی چھِ نیران، تیٚلہِ کیٛاہ کرنہِ چھُے گژھُن حسینِ کربلس نِش؟ تیٚلہِ کیٛازِ چھُکھ تَتہِ تہِ حاجت ژھانڈان؟ تِم ٲسۍ ییٚتی چھِ نیران۔ گوٚو، حسین سُنٛد مزار چھُنہٕ حاجتن خٲطرٕ کینٛہہ۔ یِم چھِنہٕ عام حاجت ژھانڈٕنۍ کینٛہہ۔ ییٚمہِ ساتہٕ ژٕ حسین سٕنٛدِس مزارس پٮ۪ٹھ گژھکھ، تَتہِ گژھکھ ژٕ اُمتُک حاجت ہٮ۪تھ نیُن۔ پروردگارا، بہٕ آوسَے حسین سٕنٛدِس مزارس پٮ۪ٹھ کیٛاہ کرنہِ؟ مےٚ چھے اُمت محتاج، یۄس ضلالتن، جہالتن، یۄس ظلمتن آمٕژ چھے ولنہٕ، تَمہِ خٲطرٕ چھُ مےٚ نوٗرِ ہدایت ضروٗرت۔ سُہ ہٮ۪تھ گژھِ توٚتنَس گژھُن۔ تَمہِ باپتھ گژھِ اِنسان گژھُن۔ آوسَے بہٕ پروردگارا یَتھ مجلس منٛز، یَتھ محفلہِ منٛز، یِم بہٕ محرمٕکۍ شب چھُسَے کران، صفرٕکۍ شب چھُسَے کران، بہٕ چھُسَے اکھ زٲیرِ امام حسین بٔنِتھ چٲنِس اَتھ بارگاہس منٛز، معرکس منٛز، ماتم سرایہِ منٛز اژان۔ لہذا اَتہِ کیٛاہ گوٚژھُس بہٕ واپس ہٮ۪تھ نیرُن؟ اَتہِ گوٚژھُس بہٕ واپس ہٮ۪تھ چراغِ حسین ہٮ۪تھ نیرُن، اَتہِ گوٚژھُس بہٕ نوٗرِ حسین ہٮ۪تھ واپس نیرُن۔ انقلابس منٛز ٲسۍ یِتھی سٲتھی، انقلابس منٛز ٲسۍ یِتھی جون۔ یِژھ ٲسۍ زینب کۭژاہ درٛایہِ، یِم زن واقعاً یِمن زن عشق زینبی اوس، اور ییٚمہِ ساتہٕ کربلا تہِ گژھان ٲسۍ، مثلاً حاج ہمت، حاج ابراہیم ہمت۔ ابراہیم ہمت اوس واریاہ عظیٖم شخصیت۔ مُمکِن چھُ مےٚ آسہِ أمۍ سُنٛد واقعہ کینٛہہ تۄہہِ برونٛہہ کنہِ ووٚنمُت۔ توجہ کٔرۍزیو، حاج ابراہیم ہمت، یُتھ أمِس ناو اوس ہمت، یہِ اوس واقعاً صاحبِ ہمت۔ دَپان، أمۍ سٕنٛز موج کران بیان، دَپان، ییٚمہِ ساتہٕ سا بہٕ، مثلاً، یہِ اوس مےٚ ڈَمبہِ، یہِ اوس مےٚ شِکمَس منٛز، یہِ ابراہیم ہمت۔ ییٚمہِ ساتہٕ ہسا بہٕ درٛایَس، مےٚ گوٚو صحیح شوق، بہٕ گژھٕ کربلا۔ مطلب، 40 اوسا یا محرم اوسا، بہرحال، مےٚ ہسا دوٚپ، بہٕ گژھٕ کربلا۔ سٮ۪ٹھاہ کٔر مےٚ عٲجزی، مطلب، أڑۍ وَنان، أمۍ اوس نظر کوٚرمُت۔ سٮ۪ٹھاہ کٔر مےٚ پنٛنِس خانٛدارَس عٲجزی، مےٚ چھُ گژھُن۔ ڈاکٹرو کوٚرُم منع، ژٕ مہٕ گژھ کینٛہہ۔ اچھا، تِمن دۄہن ییٚلہِ گژھان ٲسۍ، تِمن دۄہن ما اوس باے ایئر یُتھ انتظام آسان کینٛہہ، تِمن دۄہن اوس بسہِ منٛز پٮ۪وان نیرُن۔ ییٚمہِ ساتہٕ سا بہٕ درٛایَس، سُہ واریاہ ٹایم گوٚو، یعنی وَتہِ گوٚو مےٚ واریاہ عذاب۔ گَرِکۍ چھِ مےٚ سۭتۍ، موج، ہَش، باقٕے خانٛدار چھُم سۭتۍ۔ ییٚمہِ ساتہٕ سا وٲژٕس وۄنۍ، یعنی مےٚ گوٚو بالکل اکھ بے زوٗ زنان، بے حال زنان، سۄے بسہِ منٛز کھسٕنۍ، سڑکہٕ خراب، سۄ وَتھ، مےٚ ہسا گوٚو صحیح عذاب۔ ییٚمہِ ساتہٕ بہٕ کربلا نزدیٖک وٲژٕس، یا کربلا وُنہِ ٲسۍ أسۍ واتنٕے، بارڈر اَپور تٔرِس، مےٚ ہسا کوٚر چیک اپ ڈاکٹرن۔ ڈاکٹرن ییٚمہِ ساتہٕ چیک اپ کوٚر، ڈاکٹرن لیوٚکھ یہِ کہِ، وۄنۍ ٲس مےٚ پین زبردست یِوان، ڈاکٹرن لیوٚکھ یہِ کہِ یہِ ہسا چھُ بچہِ گوٚمُت ختم، یہِ بچہِ چھُ شِکمَس منٛز موٗدمُت، بچہِ ہسا چھُ موٗدمُت، لہذا یہِ دِمو أسۍ کینٛہہ دوا، دوا سۭتۍ گژھِ وۄنۍ یُس باقٕے یہِ شِکمَس منٛز روٗدمُت چھُ یہِ وۄنۍ ماز، یہِ گژھِ ختم ییٚمہِ دوا سۭتۍ۔ دوٚپُن، سٮ۪ٹھاہ عٲجِز گٔیَس بہٕ۔ ییٚلہِ کربلا نزدیٖک وٲژٕس، مےٚ نسا ہیوٚک نہٕ اندر أژِتھ کِہیٖنۍ۔ بہٕ تھٲوہَس بیڈ ریسٹَس۔ یعنی بیڈ ریسٹ اوس نہٕ اَمہِ خٲطرٕ کینٛہہ کہِ یُس زَن ژےٚ حمل چھُے شِکمَس منٛز، بَچہِ یہِ ما بَچہِ، نہ۔ یعنی ژےٚ چھُے یِوان دوا کھیوٚن، یہِ بَچہِ گژھِ وۄنۍ سِک۔ اور اگر نہٕ یہِ اَمہِ سۭتۍ گژھِ، أمِس چھُ ایبارشن کَرُن۔ وۄنۍ ییٚمہِ ساتہٕ سا بہٕ 15 دۄہَن کِنہٕ 20 دۄہَن ہسا روٗدُس بہٕ بیڈَس پٮ۪ٹھ۔ سٮ۪ٹھاہ چھُس بہٕ وَدان، صُبح شام چھُس بہٕ آسان وَدان۔ توجہ کٔرۍزیو۔ بس یِہوٚے دُعا چھُس آسان کران، یا حسین، بہٕ عاجزانہ تۄہہِ نِش آیَس، بہٕ کَمہِ مۄکھٕ آیَس؟ پَتہٕ سا چھِ وَنان کہِ مےٚ سا وُچھ خواب۔ خوابَس منٛز چھَس بہٕ وُچھان اکھ بُرقہٕ پوش زٔنۍ آیہِ، أمۍ دیُت مےٚ بَچہِ۔ بَچہِ دیُتنم اَتھَس کٮ۪تھ، دوٚپنم، "یہِ تھاو پننہِ چادرِ تَل۔" یۄس نہ یِمن ایرٲنۍ زَنٮ۪ن چھِ آسان وَلٕنۍ۔ دوٚپُن، "یہِ تھاو سا پننہِ چادرِ تَل یہِ بَچہِ۔" ییٚمہِ ساتہٕ مےٚ یہِ چادرِ تَل تھوٚو، بہٕ ہسا گٔیَس ہُشار۔ ییٚمہِ ساتہٕ مےٚ ہُشار گٔیَس، مےٚ لوٚگ وَدُن۔ سٮ۪ٹھاہ چھَس بہٕ وَدان۔ مےٚ ووٚن پنٛنِس خانٛدارَس، دوٚپمَس، "أسۍ گژھو حرم۔" بہٕ ہسا گٔیَس حرم۔ حرم ییٚمہِ ساتہٕ بہٕ گٔیَس، حرم اندر ژایَس بہٕ۔ بہٕ ہسا گٔیَس امام حسین علیہ الصلوۃ والسلام سٕنٛدِس حرمس منٛز۔ یہِ کوٚر مےٚ نذر، یا حسین، یہِ چھُ چون۔ اور یۄس یہِ بُرقہٕ پوش زٔنۍ چھِ، یہِ چھِ ونان پتہٕ یہِ خواب پننہِ ہشہِ چھےٚ ونان کہِ ماجہِ چھِ ونان، دَپان چھِ، یِتھ پٲٹھۍ وُچھ مےٚ برقہٕ پوش زٔنۍ اکھ، تٔمۍ دوٚپُن، تٔمۍ ووٚنُم، یہِ ہسا چھُ یہِ بچہِ، یہِ چھُسے بہٕ ژےٚ امانت دِوان۔ توجہ کٔرۍزیو، یِم لفظ چھِ۔ یۄس یہِ برقہٕ پوش زٔنۍ آیہِ مےٚ خوابس منٛز، أمۍ ووٚن مےٚ، یہِ بچہِ چھُسے بہٕ ژےٚ امانتن دِوان۔ ییٚمہِ ساتہٕ بہٕ گٔیَس حرمس منٛز، مےٚ کوٚر جزا فضا وغیرہ، بہٕ ہسا آیَس واپس۔ ییٚمہِ ساتہٕ بہٕ واپس آیَس، بیٚیہِ گٔے أمِس ڈاکٹرس نِش۔ ییٚمہِ ساتہٕ ڈاکٹرن چیک اپ کوٚر، تٔمۍ دوٚپ، اصلاً یہِ ہیٚکہِ نہٕ یہِ گٔژھتھٕے۔ دوٚپُن، اَسہِ نہ حظ اوس نہٕ عربی تران فِکرِ کینٛہہ، مگر اکھ مترجم اوس اَسہِ، یُس ٹرانسلیٹ اوس کران۔ سُہ اوس وَنان، یہِ چھُ وَنان یِتھ پٲٹھۍ، دَپان چھُ یہِ کہِ یہِ چھُ معجزٕ گوٚمُت۔ اِنسان ہیٚکہِ نہٕ عام چیٖز کٔرِتھ، یہِ عام ڈاکٹر ہیٚکہِ نہٕ یہِ کٔرِتھٕے۔ تُہۍ ؤنۍ تو مےٚ جناب عالی، یہِ چھُ باسان معجزٕ گوٚمُت، تُہۍ کٔمِس ڈاکٹرس نِش گٔیوٕ، ییٚمۍ ڈاکٹرن یہِ بچہِ صحیح تہٕ سٲلِم بنوو تُہنٛدِس شِکمس منٛز؟ اتہِ ووٚتھُس میون خاندار، دوٚپنس، أسۍ گٔے تٔمِس ڈاکٹرس نِش یُس زن تمام بٮ۪مارٮ۪ن علاج چھُ کران۔ اللهم صل على محمد وآل محمد۔ تمام بٮ۪مارٮ۪ن علاج۔ حاج ابراہیم ہمت۔ ابراہیم ہمت۔ ہمت اوس نا أمِس لقب۔ یُتھُے اوس، یِژھٕے ہمت تہِ ٲس أمِس۔ یُس مےٚ اوترٕ ووٚن نا تۄہہِ واقعہ طلایَس منٛز۔ سُہ ییٚتنَس وَنان ٲسۍ، شکایت ٲس کران لشکر جنگس دوران کہِ اَسہِ چھُنہٕ کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ لٔڑِتھ۔ تَتِنَس اوس حاج ابراہیم پانہٕ وَسان مٲدانِ جنگس منٛز، کیٛازِ ہٮ۪کو نہٕ لٔڑِتھ؟ برٛونٛہہ برٛونٛہہ اوس لشکرس نیران حاج ابراہیم ہمت۔ پتہٕ ییٚمہِ ساتہٕ زاو، پتہٕ ییٚمہِ ساتہٕ بڑیو، أمۍ سٕنٛدۍ قصہٕ چھِ واریاہ، کِتھ پٲٹھۍ کران چھُ خاندر، بالکل حسین سٕنٛدۍ پٲٹھۍ۔ اَتہِ ییٚمہِ ساتہٕ، مےٚ چھُ یہِ وَنُن، ییٚمہِ ساتہٕ یہِ موج گٔے، أمۍ موٚنگ أمِس اَکوے چیٖز، اگر ہا میانہِ حسینا ژٕ یہِ مےٚ دیٖہن، بہٕ کرنے چانے وَتہِ منٛز یہِ قۄربان۔ أسۍ چھِنہ یہِ وعدٕ کران، پتہٕ چھِ أسۍ مٔشتٕے گژھان۔ ییٚمہِ ساتہٕ أسۍ اولاد چھِ ژھانٛڈان، اولادِ صالح چھِ ژھانٛڈان، ساس وعدٕ چھِ پننِس معبوٗدس سۭتۍ کران، پننِس حسینس سۭتۍ کران، پتہٕ آسان سٲری مشیمٕتۍ۔ پتہٕ وٕچھان 10 دۄہہِ مُشکِلات، 30 دۄہہِ مُشکِلات۔ کیٛازِ چھِ مُشکِلات پٲدٕ گژھان؟ ہُم وعدٕ چھِ آسان مٔشرٲومٕتۍ، یِم عہد چھِ آسان مٔشرٲومٕتۍ۔ ییٚمہِ ساتہٕ واپس آیہِ، ییٚمہِ ساتہٕ نہ جنگ تہِ لوٚگ، پتہٕ انقلاب گوٚو، دفاع مقدس لوٚگ، حاج ابراہیم ہمت سٕنٛز پاے چھو کِتھ پٲٹھۍ گٔے شہادت؟ ییٚمہِ ساتہٕ أمۍ سٕنٛز شہادت گٔے، یِم ٲسۍ گژھان بایکن پٮ۪ٹھ، اوس یِمو اکھ معرکہٕ اوس یِمو بنوومُت، بایکن پٮ۪ٹھ ٲسۍ یِم گژھان اتھ جزیرس منٛز، اتھ عراق کِس بارڈر سایڈس۔ اتہِ گٔے ماینہِ کینٛہہ پھچہِ۔ یِم ماینہِ ییٚمہِ ساتہٕ پھٹان چھِ نا، یہِ چھَنہٕ عام سطحس منٛز پھٹان کینٛہہ، ییٚمہِ ساتہٕ یِم ماینہِ چھِ آسان لٔگِتھ۔ یِم ماینہِ ییٚمہِ ساتہٕ پھٹان چھِ، ییٚمہِ ساتہٕ اتھ پٮ۪ٹھ کھۄر پیٚیہِ نا، یہِ چھَنہٕ اورٕ یورٕ ژلان کینٛہہ، ییٚمہِ ساتہٕ یہِ کھسان چھِ، یہِ چھِ یِوان بٕتھِس۔ یِم ماین ییٚمہِ ساتہٕ پھٹان چھِ، یِم چھِ مٲہِر وَنان، ییٚمہِ ساتہٕ سا یہِ پھٹان چھِ، یہِ چھِ گۄڈٕ یِوان بٕتھِس اِنسانَس کَلَس۔ ییٚمہِ ساتہٕ سا یہِ شہیٖد گوٚو، أمِس گوٚو یہِ دھڑ جُدا۔ بالکل حظ، یہِ سر گوٚو جُدا، بدن گوٚو جُدا۔ پتہٕ ییٚمہِ ساتہٕ یہِ توبوٗدس اوس ترٛاوُن، توجہ کٔرۍزیو، ییٚمہِ ساتہٕ یہِ توبوٗدس منٛز اوس، پتہٕ اوس یہِ کتہِ نَسن قبرِ منٛز اوس ساوُن۔ اتہِ تُلۍ اتھٕ زٕ تھوٚد أہنٛزِ ماجہِ، دوٚپنس، یا زہرا، ژٕ آیکھ نا مےٚ امانت ہٮ۪تھ، سُہ امانت کوٚرمَے بیٚیہِ واپس۔ یُس امانت ژےٚ مےٚ دیُتمُت اوسُتھ، یُس امانت ژےٚ مےٚ حوالہٕ کریوتھ، سُہ امانت کوٚرُے مےٚ ژےٚ واپس حوالہٕ۔ أمۍ کیٛاہ انقلاب کوٚر؟ عظیٖم انقلاب۔ حاج ہمتس پٮ۪ٹھ ٲسۍ، ابراہیم ہمتس پٮ۪ٹھ واریاہ کمانڈر، سردار، یِم زن أہنٛدِس وننس پٮ۪ٹھ ٲسۍ توجہ کران۔ مرکز، محور اوس یہِ کمیُک؟ الفتُک، محبتُک، اخلاصُک، ایمانُک، اسلامُک، تشیعُک۔ آز چھُ جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز ذِکر چھِ۔ أتھۍ کربلاہس منٛز، یُس زن انقلابس منٛز کربلا بنیو۔ اکھ خانم اوس، ییٚمِس ناو اوس، اکھ زٔنۍ، ییٚمِس ناو اوس خانمِ دباغ۔ طاہرہ تہِ اوس أمِس ناو، مرضیہ تہِ اوس أمِس ناو۔ ییٚمہِ ساتہٕ امام خمینی أمِس ناو اوس بُلاوان، سُہ اوس أمِس وَنان خواہر طاہرہ۔ أمِس اوس اصلی ناو مرضیہ۔ مرضیہ چھُ خانٛدر گژھان 14 کِنہٕ 15 ؤرِش۔ ییٚمہِ ساتہٕ یہِ 33 ؤرِش چھِ واتان، أمِس چھِ ٲٹھ بچہِ آسان زامٕتۍ۔ کٔژ؟ ٲٹھن بچن ہٕنٛز موج چھِ یہِ آسان۔ اَمہِ ساتہٕ چھُ وُنہِ انقلاب گژھنٕے۔ أمِس چھُ فقط زندگی منٛز اکھ تمنا آسان، بہٕ وٕچھن امام۔ یہِ چھُ خوابس منٛز وٕچھان یہِ کہِ، خوابس منٛز چھُ یہِ وٕچھان کہِ امام خمینیس سۭتۍ ملاقات کران، امام خمینیس چھِ یتھ شانس آسان دگ، دٔچھنِس شانس۔ پتہٕ چھِ یِوان امامس برونٛہہ کنہِ، دپان چھِس، بہٕ دِمے ژےٚ اتھ شانس مۄٹھ۔ دٔچھنِس شانس۔ اتھ خوابس چھِ یہِ تعبیٖر آسان ژھانڈان کہِ بہٕ وٕچھن یہِ امام کُس چھُ۔ أمِس سٮ۪ٹھاہ تمنا آسان۔ یُس یہِ خمینی، ییٚمِس وَنان چھِ روح اللہ، یہِ روح اللہ وٕچھن بہٕ۔ وُنہِ اوس نہٕ خمینی تہِ ناو أمِس پیوٚمُت کینٛہہ۔ وٕچھن بہٕ یہِ روح اللہ کُس چھُ۔ سٮ۪ٹھاہ کوٗشِش ٲس یہِ کران۔ قُم گٔے یہِ اَکہِ دۄہ، ییٚمہِ ساتہٕ بوٗزُن کہِ امام خمینی چھُ تَتہِ تقریٖر کرُن، دوٚپُن، یہِ چھُ پانہٕ کران بیان، بہٕ ہسا کھٔژٕس واریاہَن جنگلن، کھٔژٕس کپٲرۍ تام۔ مےٚ دوٚپ، مےٚ گٔژھ أمِس امامس پٮ۪ٹھ نظر پیٚنۍ۔ یہِ ٲس عاشق بنیمٕژ پننِس امامس۔ مگر امام سٕنٛز زیارتھا گٔے نہٕ مےٚ کینٛہہ۔ دوٚپُس، سٮ۪ٹھاہ چھَس ودان، ییٚلہِ قُم پٮ۪ٹھ تہران واپس آسہِ، تہران چھَس روزان واجہِ۔ یہِ چھُ 2.5 گٲنٛٹن ہُنٛد سفر۔ دوٚپُس، سٮ۪ٹھاہ ٲسٕس ودان، کِہیٖنۍ گوٚو نہٕ مےٚ مُلاقات امامس۔ اصل انقلابس دوران کیٛاہ ٲس أمۍ سٕنٛز کٲم؟ أمۍ سٕنٛز کٲم، أمۍ سٕنٛزن کورٮ۪ن ہٕنٛز کٲم۔ یِہٕنٛز کٲم ٲس یہِ کہِ یِم زن پوسٹر ٲسۍ گژھان امام سٕنٛدِ طرفہٕ ڈسٹربیوٗٹ، تِم پوسٹر ٲسۍ یِم ساواک کِس تتھ تشددس دوران، یِم ٲسۍ تمام علاقس منٛز بٲگراونٕچ کوٗشِش کران۔ أمۍ سٕنٛز کورِ، أمۍ سٕنٛز کورِ، یُتھ ٹارچر کوٚرُکھ یِمن ساواکی۔ یُس زن تمہِ دُچ آرمی ٲس، انٹیلیجنس ٲس شاہس، یِمو کوٚر سُہ ٹارچر، سُہ شکنجہِ أہنٛزن کورٮ۪ن اور أمِس پانہٕ، تِکیٛازِ تَمہِ ساتہٕ اوس اکھ قانوٗن بنیومُت یہِ کہِ یۄس تہِ حجاب کٔرِتھ نیرِ ہا، تٔمِس ٲسۍ حجاب دِوان۔ یہِ مرضیہ ٲس، یۄس زن پننِس حجابس پٮ۪ٹھ پابنٛد ٲس۔ لہذا ٲسۍ یِم رٲتھ کیُتھ نیران، ییٚلہِ یِمن نیرُن اوس آسان، یِم ٲسۍ رٲتھ کیُتھ نٮ۪بر نیران، دۄہلہِ ٲسۍ نہٕ نٮ۪بر نیران۔ یہِ لیکھان، ییٚلہِ سۄ أسۍ زِندانس منٛز ٲس، بہٕ ہسا تھٲوٕس، تِم چھِ سیلہٕ آسان کینٛہہ بٔنِتھ، اکھ لاک اپ گوٚو عام، یتھ منٛز 10، 12، 20 نفر واتان، بیٛاکھ چھُ آسان کیٛاہ، پٔرسنل، سنگل نفرٕ خٲطرٕ۔ دوٚپُن، بہٕ ہسا تھٲوٕس، مےٚ کوٚرُکھ تیوٗتاہ ٹارچر، بہٕ ترٛٲوٕس وۄنۍ لاشہِ ہِنٛدۍ پٲٹھۍ، ترٛٲوٕس بہٕ اتھ سیلہِ منٛز، بٔرہَس بہٕ۔ یُس زن سایڈس چھُ مےٚ سیل یا روٗبروٗ یۄس زن مےٚ سیل چھِ زِندانس منٛز، اتہِ چھَس بہٕ آواز بوزان، کرٛٮ۪کہٕ چھَس بہٕ بوزان۔ اتہِ سا باسیو مےٚ یہِ کہِ یہِ چھُ مےٚ پننہِ کورِ ہٕنٛز کرٛٮ۪کھ باسان، بالغ کوٗر۔ دوٚپُن، اتہِ سا چھُ أمِس شِکنجہِ چلان، اتہِ چھُ أمِس ٹارچر گژھان۔ بہٕ چھَس یتھ جایہِ پروردگارس دعا کران، پروردگارا، میانہِ کورِ کٔرۍ زِ استقامت عطا۔ یُتھ نہٕ یہِ ناو ہیٚیہِ پننِس امام سُنٛد، یُتھ نہٕ یہِ ناو ہیٚیہِ، کانٛہہ راز کرِ لیٖک یِمن ساواکن برونٛہہ کنہِ۔ دوٚپُن، گۄڈٕنیُک چیٖز یُس زن ساواک ییٚمہِ ساتہٕ زِندانس منٛز ٲسۍ بران، گۄڈٕنیُک چیٖز یُس زن أسۍ نِوان ٲسۍ، سُہ ٲسۍ حجاب نِوان۔ توجہ کٔرۍزیو، گۄڈٕنیُک چیٖز ٲسۍ حجاب نِوان، پوٗژٕ ٲسۍ نِوان کلو پٮ۪ٹھ۔ پتہٕ چھِنہ دِوان سۄ کمل یِمن زِندانٮ۪ن، رٔٹِو سا کملہِ پیوٗنٛتاہ وغیرہ۔ پتہٕ ییٚمہِ ساتہٕ أسۍ نیران ٲسۍ قضایہِ حاجتہٕ خٲطرٕ، باتھ روٗم نیرو، باقین جاین، ییٚمہِ ساتہٕ یہِ بتہٕ کھیٚنہِ کڑہن، أسۍ ٲسۍ یِہوٚے کمل یۄس زن ٲسۍ آسان، یِہوٚے کمل ٲسۍ بران کلہٕ پیٚٹھۍ۔ دوٚپُس، زِندانس منٛز اوس اَسہِ پتہٕ ناوٕے پیوٚمُت، مثلاً، بہٕ چھُس نا وَنان، یِم گٔے ژادرٕ واجنہِ، مثال کے طور پہ۔ دوٚپُن، اَسہِ ہسا ٲسۍ پَتہٕ پامہٕ دِوان زِندانَس اَندَر۔ کیٛاہ ٲسۍ وَنان؟ یِم گٔے کملہٕ واجنہِ۔ یِم پامہٕ ٲسۍ دِوان، یِم گٔے کملہٕ واجنہِ۔ یِتھ پٲٹھۍ نہٕ وٕنکیٚس یِم ساوٲکی اَسہِ میلان چھِ پرٛٮ۪تھ کُنہِ محلَس منٛز۔ پرٛٮ۪تھ کُنہِ محلَس منٛز اگر ژادر دِتھ کانٛہہ کوٗر نیرِ، پَتہٕ چھِ اوٚنٛگجہِ تُلان تھوٚد۔ ؤلِو کیٛاہ درٛایہِ وۄنۍ ژادرٕ واجہِ۔ یِم ساوٲکی چھِ وٕنکیٚس، مُمکِن چھُ یِم آسان وَتہِ پٮ۪ٹھ بِہِتھ، مُمکِن چھُ یِم آسان پننِس کارٕبارَس تہِ مُلوث، مگر اوٚنٛگجہِ تُلان توتہِ تھوٚد أمِس کورِ پٮ۪ٹھ۔ کیٛازِ یہِ چھِ امام سٕنٛز عاشق، یہِ چھِ امام سٕنٛز، یہِ چھِ زینب کبریٰ سلام اللہ علیہا سٕنٛز عاشق۔ پرٛٮ۪تھ جایہِ چھِ یِم ساواکی، أزکِس زمانٕکۍ ساواکی۔ دوٚپنَس، کیٛاہ سا چھِ کران؟ دوٚپنَس، یِم ٲسۍ پَتہٕ اَسہِ وَنان، یِم ہسا چھِ کملہٕ واجہِ۔ گٔے کملہٕ کورِ، یِم گٔے کملہٕ جنابِ عٲلی یِم چیٖز۔ یِہوٚے وَنان خانمِ دباغ، دباغ اوس أمِس لقب۔ یہِ وَنان یہِ کہِ پَتہٕ سا گوٚو نہٕ مےٚ مُلاقاتٕے زانٛہہ۔ یعنی یوٗژ کٔر مےٚ ایٚکٹِوِٹی اِنقلابَس دوران، ییٖژ ٲس میٛٲنۍ سرگرمی، یِتھ پٲٹھۍ زَن آیت اللہ مشکینی، آیت اللہ بہجت، آیت اللہ خامنائی، مُختٔلِف افراد کٔرِکھ جلایہِ وطن، بہٕ تہِ کٔرہَس جلایہِ وطن۔ بہٕ ییٚمہِ ساتہٕ جلایہِ وطن کٔرہَس، بہٕ کٔرہَس شام جلایہِ وطن۔ شام پٮ۪ٹھ تٔرٕس بہٕ لُبنان۔ لُبنانَس منٛز اوس یِمو برادرانو، یِم ٲسۍ خواہران کینٛہہ، بیٚیہِ ٲسۍ کینٛہہ برادران۔ برادرانو اوس اکھ انجمن بنٲومٕژ، اکھ آرگنایزیشن بنٲومٕژ، یتھ منٛز تِم صرف امام سٕنٛز کٲم ٲس کران۔ دوٚپُن، مگر مےٚ اوس اکوے تمنا کہِ بہٕ گٔژھٕس امامس زیارت کرٕنۍ۔ دوٚپُن، ییٚلہِ سا أسۍ اتہِ ٲسۍ، اتہِ اوس آیت اللہ مشکینی اوس، اتہِ سا ٲسۍ بٔڑۍ بٔڑۍ آیت اللہ، آیت اللہ منتظری، آیت اللہ مشکینی، آیت اللہ بہشتی، آیت اللہ مطہری، مُختٔلِف افراد ٲسۍ، یِمو نیوٗ فٲصلہٕ کہِ امامس تام چھُ، کُس تام مسلہٕ اوس، سُہ اوس امامس تام واتناوُن۔ یہِ اوس خطس منٛز آمُت لیکھنہٕ، اَسہِ کیٛاہ سا کوٚر اَسہِ میٖٹِنٛگ منٛز۔ اَتہِ نیوٗ یِمو فٲصلہٕ، وۄنۍ کُس گژھِ امامس یہِ خط۔ اَتہِ سا آو، یوٚتام مےٚ یاد چھُ، اَتہِ سا آو آیت اللہ مشکینی تہٕ بیٚیہِ میون ناو، دوٚپُکھ، تُہۍ زٕ گٔژھِو سا۔ اَمہِ ساتہٕ اوس امام نجفس منٛز۔ اور جلایہِ وطنس منٛز ٲسۍ مےٚ واریاہ ٹایم گوٚمُت، ٲٹھ شُرۍ ہٮ۪تھ، شوہر ہٮ۪تھ، یِم زن ایرانس منٛز ٲسۍ۔ یہِ چھِ فولاد زٔنۍ، یہِ چھِ زینب کمِچ؟ انقلابٕچ زینب۔ ییٚمہِ ساتہٕ بہٕ درٛایَس، بہٕ اوسُس سٮ۪ٹھاہ خۄش کہِ وۄنۍ کرٕ بہٕ امامس مُلاقات۔ ییٚلہِ بہٕ نجف وٲژٕس، نجفس منٛز چھُ مےٚ گۄڈٕنیُک مُلاقات کٔمِس سۭتۍ کوٚرمُت؟ امام خمینی رحمتہ اللہ علیہ سۭتۍ۔ تَتہِ نَسَن کٔر مےٚ امامس سلام۔ پتہٕ ییٚمہِ ساتہٕ وۄنۍ اَسہِ واریاہ، یُس مےٚ دِلُک شوق اوس، سُہ درٛاو مےٚ پننہِ جایہِ۔ ییٚمہِ ساتہٕ مےٚ امام سُنٛد چہرٕ وُچھ، ییٚمہِ ساتہٕ مےٚ چہرے مُبارکس نظر پیٚیہِ، مےٚ یُس اِرادٕ اوس، مےٚ یُس عزم اوس، تَتھ گوٚو مےٚ ہُرٮ۪ر، کم گوٚم نہٕ، صبر بڑیو مےٚ، استقامت بڑے مےٚ۔ ییٚمہِ ساتہٕ مےٚ امامس برونٛہہ کنہِ، پتہٕ ییٚمہِ ساتہٕ نیرُن اوس اَسہِ، پتہٕ ووٚنُس مےٚ، یا امام، أسۍ کر گژھو ایران، واپس کر گژھو أسۍ؟ دوٚپُن، خواہر طاہرہ، یہِ اوس أمِس کوڈ ووڈ کیٛاہ؟ اصلاً چھُنہ آسان عرف نام چھُ آسان، عرف کیٛاہ سا چھُ أمِس؟ عرف چھُس مثلاً فلٲنۍ۔ أمِس اوس دوٚپمُت، عرف اوس مےٚ مثلاً خواہر طاہرہ۔ دوٚپنم، خواہر طاہرہ، انشاءاللہ جلدی گژھو أسۍ یِکوَٹہٕ، الگ الگ نہٕ کینٛہہ، یِکوَٹَے گژھو۔ یہِ چھِ سۄے زٔنۍ، ییٚمہِ ساتہٕ زَن گورباچوفَس پیغام سوٗز امام خمینی رحمتہ اللہ علیہ، آیت اللہ جوادی آملِس تہِ ٲس یِہوٚے زٔنۍ، یِہوٚے خانمِ طاہرہ۔ ییٚمہِ ساتہٕ امامن یہِ ووٚن، پتہٕ سا ووٚن مےٚ امامس، دوٚپمس، مےٚ چھا اجازت شام پٮ۪ٹھ ترٕ بہٕ لُبنان، تِکیازِ لُبنانس منٛز چھِ وٕنکیٚس امام موسیٰ صدر اور باقٕے برادران یِم زن چھِ، یِم چھِ اتہِ ٹریننگ دِوان کمن؟ برادرن۔ بہٕ چھَس یژھان بہٕ دِمہٕ ہا خواہرن ٹریننگ، یِم زن لُبنان چہِ خواہر چھِ، تِم کرہکھ بہٕ ٹرین۔ دوٚپنس، بسم اللہ۔ اکھ جملہٕ ووٚننس، دوٚپنس، ییٚتہِ نسن تہِ باسی ژےٚ اسلام خٲطرٕ ہٮ۪ککھ ژٕ کانٛہہ کٲم کٔرِتھ، بسم اللہ کٔرِتھ گژھِ سۄ کٲم انجام دِنۍ۔ سُہ گژھِ نہٕ وٕچھُن کینٛہہ، کُس زمانہٕ چھُ، کُس مقام چھُ، کۄس جاے چھےٚ، مےٚ کیٛاہ وَنن لُکھ، مےٚ کیٛاہ کَتھٕ کَرنم۔ دوٚپنم، بسم اللہ گژھِ سۄ کٲم انجام دِنۍ۔ ییٚلہِ ژٕ لُکہٕ پامن کھوژکھ، ییٚلہِ ژٕ مقامس کھوژکھ، ییٚلہِ ژٕ جایہِ کھوژکھ۔ دوٚپُن، بہٕ ہسا درٛایس۔ خلاصہ، أمۍ سٕنٛز داستان چھِ واریاہ زیٖٹھ، یعنی کۭتیاہ شِکنٛز وٕچھ أمۍ۔ پتہٕ درٛایہِ پیرس۔ توجہ چھُ ییٚتہِ نَس کرُن۔ ییٚمہِ ساتہٕ زن پیرسس منٛز امام خمینی رحمتہ اللہ علیہ جلایہِ وطن آو کرنہٕ، یہِ خواہر طاہرہ ٲس أمِس سۭتۍ امامس۔ خواہر طاہرہ ونان، میٲنۍ ڈیوٹی ٲس اکٲے، یعنی یُس تہِ امامس سمکھنہِ اوس یِوان، مےٚ ٲس پٮ۪وان تٔمِس نظر تھاوٕنۍ۔ یا یُس تہِ چیٖز امام سٕنٛدِس محضرس منٛز اوس نیُن، بتہٕ، سیُن، کھٮ۪ن چٮ۪ن، باقٕے کانٛہہ تہِ چیٖز، مایِک ٲس کٲنٛسہِ ہٕنٛز، مثلاً خبر نگار ٲسۍ آسان، مایِک آسہٕ نِنہِ، یِم ٲس مےٚ گۄڈٕ پٮ۪وان ریسرچ کرُن، یِمن پوٗرٕ پٲٹھۍ وٕچھُن، کُنہِ منٛز ما چھُ کینٛہہ لگٲیِتھ۔ پتہٕ سا ٲسۍ یِوان امامس کینٛہہ گفٹ، یِم زن بنٛد ٲسۍ آسان کٔرِتھ۔ یِم گفٹ ٲسٕس بہٕ کچنس منٛز نِوان، گۄڈٕ ٲسٕس بہٕ کھولان۔ یہِ گفٹ کھولہٕ ہا بہٕ، بہٕ وٕچھِ اتھ منٛز ما چھُ خۄدا رٔچھِن تیُتھ کانٛہہ چیٖزا یُس زن امامس زرٮ۪ر واتہِ۔ اکہِ دۄہ وٕچھُس بہٕ امام، اکہِ دۄہ ہسا وٕچھُس بہٕ امامن، پتہٕ ووٚنُم امامن، دوٚپنم، خواہر طاہرہ، بہٕ چھُسے نہٕ رٲضۍ، ژٕ چھکھ ٲٹھن بچن ہٕنٛز موج۔ بہٕ چھُس نہٕ رٲضۍ کہِ میانہِ رتہِ چھپہِ لگکھ ژٕ۔ اگرے کٲنٛسہِ دھماکہٕ آسہِ تھوٚمُت، اگرے کٲنٛسہِ کینٛہہ آسہِ تھوٚمُت، خوب، مےٚ چھُنہٕ تھوٚمُت، نہ کہِ ژےٚ۔ ژےٚ چھُے نہٕ حق کہِ ژٕ کرکھ یہِ یَلہٕ۔ اور میانہِ بلایہِ لگکھ ژٕ۔ تہٕ مےٚ ہسا ووٚنُس، یا امام، بہٕ چھَس ٲٹھن بچن ہٕنٛز موج، مگر ژٕ چھُکھ اُمتُک مول۔ دوٚپُس، میٲنۍ ٲٹھ بچہِ ژےٚ فدا، چٲنِس مِشنس فدا۔ ژےٚ چھَتھ حسین سٕنٛز علم تُجمٕژ۔ کیٛاہ أسۍ ہٮ۪کو نا وۄنۍ زینب کبریٰ سٕنٛدۍ پٲٹھۍ اَتھ وَتہِ منٛز ژےٚ حمایت تہِ کٔرِتھ، ژےٚ اَتھٕ روٚٹ تہِ کٔرِتھ؟ اَسہِ تہِ دِ موقعہٕ، أسۍ تہِ گٔژھۍ زینب بَنٕنۍ وَتہِ منٛز۔ سُہ بہٕ تۄہہِ وَنان، انقلابٕچ اَکھ زٔنۍ، اَکھ زینب۔ یہِ کۭژاہ زینب آسہٕ اَتھ انقلابَس منٛز، یِمو زَن سورُے کینٛہہ دیُت، پَنٕنۍ بَچہِ۔ سۄ نظر ٲسۍ کران، یہِ گوٚو فلٲنۍ۔ اصل دفاع مقدسس منٛز اکھ شہیٖد لیکھان، وصیت نامہٕ اوس تٔمۍ لیوٗکھمُت، وصیت نامس منٛز اوسُن لیوٗکھمُت یہِ، موجی، ماجہِ اوسُن لیوٗکھمُت یہِ وصیت نامہٕ، نہ پتہٕ واپس وصیت نامہٕ تھوٚمُت لیکھِتھ، ییٚمہِ ساتہٕ شہیٖد آو اننہٕ، پتہٕ اوسُس لیوٗکھمُت، موجی، ژےٚ چھے پَے بہٕ کیٛازِ گوٚوُس شہیٖد؟ یہِ شہادت کتہِ گٔے مےٚ نصیٖب، ییٚلہِ ژٕ مےٚ لۄکٹہِ کرٛہُن پلو ٲسٕکھ لاگان؟ لۄکٹہِ ییٚلہِ مےٚ ژٕ کرٛہُن پلو ٲسٕکھ لاگان، پتہٕ ٲسٕم مارکس منٛز نِوان، تتہِ ٲسٕم دپان، کر یا حسین، کر یا حسین، کر یا زینبا، یا زینبا۔ موجی، ییٚلہِ پتہٕ، ییٚلہِ ژےٚ میانہِ شہادتٕچ خبر واتی، توجہ کٔرۍزیو، ییٚلہِ ژےٚ میانہِ شہادتٕچ خبر واتی، یُتھ نے مےٚ پٮ۪ٹھ ودکھ۔ اگرے مےٚ پٮ۪ٹھ ووٚدمُت آسٮ۪تھ، یہِ حض چھُ شہیٖد لیکھان اَتھ شہیٖد نامَس منٛز، یُس زَن سردار قاسم سلیمانَس اَنٛڈر اوس۔ دوٚپُس، اگرے مےٚ بوٗز ژےٚ آسٮ۪تھ مےٚ پٮ۪ٹھ ووٚدمُت، بہٕ بخشے نہٕ کینٛہہ۔ یہِ چھُ وَنان نیٚچوٗ لیکھان وصیت نامَس منٛز کٔمِس؟ ماجہِ۔ تِکیٛازِ ژےٚ اَسہِ تربیت چھَتھ کٔرمٕژ۔ ژےٚ چھےٚ تربیت اَسہِ کٔرمٕژ حسینس زُو فدا کرُن۔ ژےٚ ہیٚچھنوتھس بہٕ تَمہِ ساتن، ییٚلہِ مارکس منٛز نِوان ٲسٕم، تَتِنَس ہیٚچھنوتھس کہِ زینب کبریٰ ہس کِتھ پٲٹھۍ چھُ دفاع کرُن۔ وصیت نامہٕ پٔرِو یِمن شہیدن۔ ہسا یِم زن سردار ٲسۍ، یِم زن لشکرٕکۍ سپاہ سالار ٲسۍ، یِم لیکھان کہِ اگر نہ سا أسۍ گژھو، یِم ٲسۍ لیکھان، اَڑیو لیکھمٕتۍ مُخاطب پننِس مٲلِس ماجہِ، اَڑیو وصیت نامہٕ لیکھمٕتۍ پننِس اِمامس، اَڑیو وصیت نامہٕ لیکھمٕتۍ زنٮ۪ن، اَڑیو وصیت نامہٕ لیکھمٕتۍ اُمتٕچٮ۪ن کورٮ۪ن۔ چانہِ اَمہِ ژادرِ باپتھ، چانہِ اَمہِ حجابہٕ باپتھ کۭتیاہ حجاب آیہِ دِنہٕ کربلا پٮ۪ٹھ تا کربلایہِ شام تام، یُتھ نَے ژٕ حجاب پنُن ترٛاو۔ کۭتیاہ ٲسۍ تِم لیکھان، یِم نَے شہدائے دفاع مقدس لیکھان کہِ ییٚمہِ ساتہٕ ہسا أسۍ درٛاے، أسۍ درٛاے اَمہِ باپتھ کہِ یۄس زن سنہٕ 61 ہجری منٛز زینب کبریٰ سلام اللہ علیہا سٮ۪ٹھاہ آے، 21 جوان بنی ہاشم، 72 تن کربلس منٛز، یِم آیہِ کٔمِس دفاع کرنہِ؟ اتھ حرمس، حرم رسول اللہ۔ لیکھان اتھ وصیت نامس منٛز، یا حسین، أسۍ چھِ تتھ آلوس وٕنکیٚس لبیک کران، یُس آلو ژےٚ دیُتُتھ میدانِ کربلس منٛز، هل من ذاب يذب عن حرم رسول الله، چھا کانٛہہ یُس زن حرم رسول اللہ دفاع کرِ؟ حرم رسول اللہ کۄس ٲس؟ سۄ ٲس زینب کبریٰ سلام اللہ علیہا۔ خانم طاہرہ لیکھان کہِ بہٕ ہسا آیس پتہٕ، ییٚمہِ ساتہٕ أسۍ واپس آیہِ پیرسہٕ پٮ۪ٹھ، یُس اِمامن مےٚ نجفہٕ ٲسٕم کتھ ؤنمٕژ، دوٚپمُت اوسنم، خانم طاہرہ، ہنا کر صبر، أسۍ گژھو یِکوَٹہٕ ہیران۔ تی گوٚو برابر۔ ییٚمہِ ساتہٕ سۄ اِمامس اوس پیرسہٕ پٮ۪ٹھ نیرُن، بہٕ تہِ ٲسٕس اِمامس سۭتۍ سۭتۍ ہمراہ۔ اور اَمہِ پتہٕ ییٚمہِ ساتہٕ پتہٕ آیہِ انقلابس منٛز آیہِ أمِس بوٚڑ سٹیج اکھ دِنہٕ، تِکیٛازِ أمِس ٲس یہِ تربیت تہِ ٲس أمِس، ٹریننگ تہِ ٲس أمِس، فوجی ٹریننگ تہِ ٲس أمِس۔ پتہٕ آیہِ سپاہ پاسداران انقلاب اسلامی، یُس زن بناونہٕ آو سپاہ لشکر، سپاہ پاسداران انقلاب اسلامی۔ مےٚ ہسا دِژٕکھ ڈیوٹی کتھ منٛز؟ اصفہانس منٛز۔ اصفہانس منٛز کیٛازِ دِژٕکھ مےٚ ڈیوٹی؟ دوٚپُکھ، تِکیٛازِ تتہِ ٲسۍ ساروی کھۄتہٕ یِم زن، یِم نا، تِم ونو أسۍ، یِم نا گُنڈٕ ٲسۍ، بدمعاش ٲسۍ، ساروی کھۄتہٕ بٔڑۍ گُنڈٕ تہٕ بدمعاش ٲسۍ تٔتھۍ علاقس منٛز۔ دوٚپُکھ، اگر یِمن کانٛہہ ہیٚکہِ کنٹرول کٔرِتھ، سۄ گٔے خانمِ طاہرہ، خانمِ دباغ۔ پتہٕ تھوٚو أمۍ ناو خانمِ دباغ پانس، انقلاب پتہٕ۔ دوٚپُس، سۄ ہسا گٔے خانمِ دباغ۔ ہیٚکہِ یِمن کنٹرول کٔرِتھ۔ پتہٕ آیہِ امامس نِش اکہِ دۄہ، دوٚپنس، یا امام، سخت چھُ، نے گن تہِ تھاوو اتھس کیتھ، اسلحہ تہِ آسہِ، بیٚیہِ آسہِ ژادر تہِ لٲگِتھ۔ تُہۍ چھِو پَے امامن کیٛاہ ووٚنُس؟ توجہ کٔرۍزیو۔ دوٚپنس، مےٚ حظ چھُ سخت گژھان، یعنی بہٕ چھُس وۄنۍ چیف کمانڈر چھُس بہٕ امہِ پننہِ آرمی ہٕنٛز زنٮ۪ن منٛز۔ مےٚ حظ چھُ وۄنۍ یہِ واریاہ مُشکِل گژھان کہِ وۄنۍ آسہِ مےٚ گن تہِ اتھس کیتھ، اسلحہ تہِ آسٮ۪م اور یورٕ آسٮ۪م ژادرِ تہِ تھپھ کرٕنۍ۔ دوٚپنس، خانم طاہرہ، خواہر طاہرہ، انقلاب چون گژھِ تیٚلہِ مُکمل، ییٚلہِ ژےٚ اتھ اسلحس سۭتۍ سۭتۍ ژادرِ تہِ تھپھ آسی کٔرِتھ۔ ژادر۔ ییٚلہِ ژےٚ اتھ ژادرِ تھپھ آسی کٔرِتھ، تیٚلہِ چھُ چون انقلاب مُکمل۔ تیٚلہِ کوٚرُتھ ژےٚ انقلاب اسلامی۔ وٕنکیٚس چھو پَے کیٛاہ ٲسۍ داعشی، کیٛاہ ٲسۍ یَژھان کَرٕنۍ؟ یِم نا یِم شہدا لیکھان اَتھ شہید نامَس منٛز، کہِ یِم کَڑن، یِتھ پٲٹھۍ نا یِمو حجر ابن عدی سٕنٛز قبرِ شریف کھوٗلُکھ، کھوٗلُکھ نا قبرِ شریف۔ یِمن اوس یہِ غرض کہِ یہِ قبرِ شریف کھولو أسۍ، اَتہِ ما آسہِ کِہیٖنۍ۔ پتہٕ ہاوو أسۍ شیعن، شیعن ہٕنٛدۍ اعتقاد پھُٹراوو أسۍ، تشیعُک اعتقاد۔ مگر تِم گٔے نا رسوا، کٔرۍ تِم پروردگارن پانے۔ ییٚمہِ ساتہٕ زن یہِ لاشہِ شریف درٛاو، یہِ جنازٕ درٛاو، یہِ اوس بیٚیہِ تیُتھُے، یُتھ تَمہِ دۄہ دفن اوس آمُت کرنہٕ۔ یِم ٲسۍ یژھان، یِہٕنٛز خباثت ٲس یہِ کہِ کُنہِ پٲٹھۍ واتہن نا یِم کوٚتنَس؟ حرمِ حضرت زینب کبریٰ سلام اللہ علیہس نِش۔ کیٛاہ اوس یِمن غرض، کیٛاہ اوس یِمن؟ یہِ قبرِ شریف مسمار کرُن، نہ کہِ قبرٕے یٲژ، نہ کہِ صرف کرہن یہِ مسمار، یعنی قبرِ شریف اوس یِمن کھولُن۔ اوس یِمن کھولُن۔ امہِ خٲطرٕ اگر نہٕ یِم جوان نیران، یِم سپاہ سالار نیران، درٛاو، زینبیون درٛاے پاکستان پٮ۪ٹھ، فاطمیون درٛاے افغانستان پٮ۪ٹھ، نبیون درٛاے مختلف مُلکو پٮ۪ٹھ۔ یِمو زن پننِس لشکرس ناو دوٚد نبیون، افریقہ پٮ۪ٹھ ٲسۍ، مختلف علاقو پٮ۪ٹھ ٲسۍ۔ کمہِ خٲطرٕ؟ صرف گژھو أسۍ دفاع کرنہِ حضرت زینب کبریٰ سلام اللہ علیہا۔ تِکیٛازِ وقت گوٚو واریاہ، لہذا کتھ ووٚنُس، کیٛاہ ووٚنُس امامن؟ دوٚپنس، ژادر۔ ژادرِ ییٚلہِ مُکمل تھپھ گژھِ اتھ چٲنِس اسلحس سۭتۍ، زن کوٚرُتھ ژےٚ انقلاب تکمیل کٲملس تام۔ ولی عزیزو، شب چھُنہ اَسہِ کوٚرمُت ہدیہِ جناب زینب کبریٰ۔ وۄنۍ چھُنہ یہِ 40ہِم شب۔ وۄنۍ چھُنہ أسۍ 40ہمِس نزدیٖک واتان۔ آز چھُنہ عراقس منٛز 40ہِم۔ اَسہِ چھُنہ پگاہ ییٚتہِ 40ہِم شب۔ یہِ اربعین۔ یِتھ پٲٹھۍ یہِ زینب کبریٰ، یعنی اگر أسۍ تشبیہ دِمو، بلا مقام، عظمت، بزرگی زینب کبریٰ ہس، تہنٛدِس نعلینہِ ہٕنٛدِس خاکس تہِ واتہِ نہٕ خانم طاہرہ، خانم دباغ، مگر دیُتُن ہٲیِتھ۔ نا، یِتھ پٲٹھۍ زینب کبریٰ کربلاہس منٛز پننِس بٲیِس سۭتۍ سۭتۍ ٲس، مدیٖنہٕ پٮ۪ٹھ کربلا، مکہٕ پٮ۪ٹھ کربلا، ییٖتِس کالس حسین شہید گوٚو، اور تمہِ پتہٕ شہادتہٕ پتہٕ توتہِ پٔچ امامن سۭتۍ سۭتۍ زینب کبریٰ سلام اللہ علیہا۔ یِتھ پٲٹھۍ نا، یِتھے پٲٹھۍ ہوو أمۍ انقلاب چہِ أمۍ زندٕ شہیدن، یعنی خانم طاہرہن، دوٚپُن، نہ، بہٕ تہِ چھَس انقلاب برونٛہہ امامس سۭتۍ، جلایہِ وطنس منٛز تہِ امامس سۭتۍ، اور ییٚلہِ واپس وطن یِم بیٚیہِ امامس سۭتۍ، ہمراہ امامس۔ یہِ جناب زینب کبریٰ، یہِ چھَنہٕ لۄکٕٹ خاتوٗن کینٛہہ، یہِ چھِ عصمت صغریٰ۔ اگرے فاطمہ عصمت کبریٰ چھِ، یہِ چھِ معصوم صغریٰ، معصوم، لۄکٕٹ معصوم۔ تِکیٛازِ أمِس پٮ۪ٹھ پیوٚو اَکوے مُصیٖبت وٕچھُن۔ یعنی اگر أسۍ مُصیٖبتن ہٕنٛز فہرست بناوو، اور مُصیٖبت یُس زن ساروی کھۄتہٕ عظیٖم مُصیٖبت اوس، ییٚلہِ علی علیہ الصلوۃ والسلام مرثی اوس پران، کتہِ نسن؟ رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس رحلتس پٮ۪ٹھ۔ پروردگارا، یُس ژےٚ آز دُنیا منٛز نیوٗتھن، اگرے اتھ سۭتۍ کائنات تہِ فنا گژھِ، سۄ تہِ چھِ کم۔ یہِ مُصیٖبت تہِ وُچھ کٔمۍ؟ جناب زینب کبریٰ سلام اللہ۔ امہِ پتن وُچھُن ماجہِ ہُنٛد مُصیٖبت۔ رسول سُنٛد مُصیٖبت اوس یہِ کہِ یہِ اوس لۄکُٹ مُصیٖبت باسان بظٲہِر، رسوٗلن کٔر رحلت، مگر ماجہِ ہُنٛد مُصیٖبت کیٛاہ وٕچھُن؟ یہِ وٕچھُن وۄنۍ لۄکٹِس پیمانس پٮ۪ٹھ۔ یہِ وٕچھُن ییٚلہِ موج، ییٚلہِ دٮ۪د زہرا اتھ دروازس پٔتۍ کِنۍ کھڑا ٲس اور تِم لٔیِن آے، یہِ دروازٕ زولُکھ، اتھ دروازس لتھ دِژٕکھ اور جناب زینب کبریٰ سلام اللہ علیہا پننیو یِمو چشمو وٕچھان کِتھ پٲٹھۍ آیہِ جناب فاطمۃ الزہرا اتھ دروازس تل ہٮ۪نہٕ اور صدا ٲس دِوان، یا فضہ، یا فضہ، دپ مےٚ گوٚو محسن شہیٖد، مےٚ گوٚو استخوانن سوٗر۔ یہِ تہِ وُچھ جناب زینب کبریٰ ہن، یُتُے یوت وُچھُن نہٕ کینٛہہ، مت ٲسٕس پنٕنۍ موج کڑان، دٮ۪د ٲسٕس یِوان سۭتۍ، وَلے میانہِ زینبا، وَلہٕ بہٕ ہاوَے کِتھ پٲٹھۍ چھِ لٮ۪ل کرٕنۍ۔ پتہٕ ٲسٕس بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ نِوان، زبانہِ حال ٲسٕس ونان، یا زینبا، یاد تھٲیزِ، ژےٚ تہِ چھے یِتھے پٲٹھۍ لٮ۪ل کرٕنۍ۔ فرق آسہِ یِژٕے، بہٕ سا ییٚتنَسن میٚژِ تل، یِم چھی تِمن لٮ۪ل کران، مگر ژےٚ آسی زِندٕ اِنسانن لٮ۪ل کرٕنۍ۔ ییٚلہِ کربلا واتکھ، پنٕنۍ بٲے غمخوار آسنے، مگر تِمن ییٚلہِ لٮ۪ل کرکھ، تِمن ما آسی سر، تِمن بدنن چھے لٮ۪ل کرٕنۍ میٲنۍ کوٗر۔ لہذا یہِ عالم تہِ وٕچھُن، یُتُے یوت نہٕ کینٛہہ۔ پتہٕ ییٚلہِ ووت سُہ شام، سُہ کوفُک بازار، سُہ کوفُک ماحول، یتھ جناب زینب کبریٰ پننِس بابہٕ سٕنٛز اکھ شہزادی بٔنِتھ ٲس، ییٚلہِ صدا دِژ ہاتفین، الا قد قتل امیر المومنین، امیر المومنین آ گوٚو قتل۔ ییٚمہِ ساتہٕ زن یہِ صدا دِژٕن، پتہٕ آو یہِ امیر المومنین گرٕ اننہِ۔ پتہٕ دوٚپنکھ، تلا ہیٚیِو نا ژھۄپہٕ، تلا ہٕنٛدرٕ کنٮ۪تھ چھم جناب زینب کبریٰ۔ ییٚمہِ ساتہٕ جناب زینب کبریٰ ہس پٮ۪ٹھ نظر پیٚیس اور جناب زینب کبریٰ ہن ہیوٚت ودُن، دوٚپنس، بابا، یہِ زخم کٔمۍ دیُتُے بابا؟ یہِ تلوار کٔمۍ لٲیی بابا؟ اتہِ کوٚرُس علی مرتضیٰ ہن آلو، دوٚپنس، زینبا، ژٕ رُکاوکھ نا اوٚش، ژٕ رُکاوکھ نا پنُن ودُن، تِکیازِ ژےٚ چھُے واریاہ کٔٹھِن مٔنٛزِل، ژےٚ چھُے واریاہن جاین ودُن، ژےٚ چھُے واریاہن ودُن۔ ژےٚ اگرے ییٚتھی مۄکلووُتھ اوٚش۔ دوٚپنس، بابا، بابا، بہٕ نہ ہٮ۪کہٕ نہٕ زٔرِتھ۔ دوٚپنس، کوٗرۍ، ژےٚ چھُے نہٕ وۄنۍ زخمی سرٕے یوت وٕچھُن، بلکہِ سُہ بدن تہِ چھُے وٕچھُن یتھ نہٕ سر آسہِ، یتھ سر آسٮ۪کھ ژوٚٹمُت۔ زینبا، اکوے سر چھُے نہٕ وٕچھُن کینٛہہ، ژےٚ چھُے 72 سر وٕچھِنۍ۔ زینبا، ژےٚ چھُے نہٕ أکسٕے جایہِ رُکُن کینٛہہ۔ کربلا پٮ۪ٹھ کوفہٕ، کوفہٕ پٮ۪ٹھ شام۔ یہِ مُصیٖبت تہِ وٕچھ جناب زینب کبریٰ ہن۔ ییٚلہِ وٕچھان وٕچھان مُصیٖبت گٔیہِ، پتہٕ ووت امام حسن مجتبیٰ سُنٛد دور۔ ییٚلہِ حسین علیہ الصلوۃ والسلام تشت ہٮ۪تھ آو، اتہِ ٲس جناب حسن مجتبیٰ ہس تتھ زہر لدِ جگر اوس، سُہ جگر اوس ژھیوٚنمُت، سُہ جگر اوس تشتہِ منٛز کھسان۔ اتہِ ییٚلہِ جناب زینب کبریٰ بر ژایہِ، اتہِ دیُتنس صدا، میانہِ حسنا، میانہِ بایا، یہِ کیٛاہ چھُے؟ میانہِ بایا۔ ییٚلہِ جناب زینب کبریٰ ہن ووٚد، اتہِ ووٚنُس حسن مجتبیٰ ہن، یا زینبا، میٲنۍ بیٚنہِ دٮ۪د، ژےٚ چھُے واریاہ ودُن، رُکاو اوٚش۔ پننِس بابہٕ سٕنٛز وصیت کٔرنس، میانہِ بیٚنہِ دٮ۪د، ژٕ مہٕ کر لٮ۪ل، ژےٚ چھے واریاہن جاین لٮ۪ل کرٕنۍ۔ دپان جناب زینب کبریٰ، ییٚلہِ سُہ مقام ووت، ییٚلہِ سُہ وقت ووت، جناب زینب کبریٰ اکہِ اکہِ ٲس سارنٕے غمخوارن لٮ۪ل کران، اکہِ اکہِ ٲس وداع کران۔ ییٚلہِ سٲری وداع کران کران گٔے، پتہٕ ییٚتہِ بنی ہاشمن وٲرۍ وٲژ، اکہِ لٹہِ آو علی اکبر، أمِس تہِ کوٚرُن وداع۔ بیٚیہِ لٹہِ آو اونو محمد، أمِس تہِ کوٚرُن الوداع۔ بیٚیہِ لٹہِ آو شہزادٕ قاسم، أمِس تہِ کوٚرُن الوداع۔ بیٚیہِ لٹہِ آیہِ مسلم سٕنٛدۍ شُرۍ، یِمن تہِ کوٚرُن الوداع۔ بیٚیہِ لٹہِ آیہِ جعفر سٕنٛدۍ شُرۍ، یِمن تہِ کوٚرُن الوداع۔ پننٮ۪ن تمام غمخوارن کوٚرُن الوداع۔ اکہِ لٹہِ آو ابو الفضل العباس، ییٚمہِ ساتہٕ دوٚپنس، بیٚنہِ دٮ۪دِ، وۄنۍ دِم اجازت، مےٚ چھُے نیرُن یِمن بچن آب اننہٕ خٲطرٕ۔ اتہِ کیٛاہ ووٚنُس جناب زینب کبریٰ ہن؟ دوٚپنس، میانہِ بایہِ، مےٚ اوس باسان، ییٚمِس ژےٚ ہیوٗ بوے آسہِ، کیٛاہ تٔمِس بیٚنہِ تہِ گژھیا اسیٖری؟ کیٛاہ تٔمِس بیٚنہِ تہِ پیٚیا وَدُن؟ کیٛاہ تٔمِس بیٚنہِ تہِ نِنا پوٗژ؟ دوٚپنَس، مگر آز چھُم باسان بابہٕ سٕنٛز سۄ وصیت، آز چھَم یاد پٮ۪وان دٮ۪دِ ہٕنٛز وصیت، آز چھَم یاد پٮ۪وان بٲے سٕنٛز وصیت۔ کیٛاہ کوٚر جناب زینب کبریٰ ہن ییٚمہِ ساتہٕ الوداع کوٚرُن؟ مگر سخت الوداع کتنس اوس جناب زینب کبریٰ ہس؟ سخت تریٖن الوداع اوس سُہ الوداع یُس نہٕ کانٛہہ بوے تہِ ہیٚکہِ وٕچھِتھ، یۄس نہٕ کانٛہہ بیٚنہِ ہیٚکہِ وٕچھِتھ۔ ییٚلہِ آو حسین علیہ الصلوۃ والسلام، صدا دیُتنس، یا زینبا، میانہِ بیٚنہِ دِتۍ سُہ پرون جامہٕ انتم۔ دوٚپنس، حسینا، کیٛاہ وقت ووتا میانہِ بایا؟ یہِ الوداع اوس سخت۔ ییٚلہِ حسین اوٚنُن اندر، ییٚلہِ خۭمس اندر تھووُن، أنٛدۍ أنٛدۍ کوٚرُن بیٖبن آلو، ؤلِو کٔرِو پننِس آغس ٲخری زیارت، ؤلِو پننِس آغس تٮ۪ن کٔرِو الوداع۔ ییٚلہِ الوداع کٔرِتھ درٛاو، کوٗتاہ سخت اوس جناب زینب کبریٰ ہس۔ پتہٕ پتہٕ درٛایہِ حسین علیہ الصلوۃ والسلامس، ییٚلہِ گُرِس کوٚرُن سوار، پتہٕ ییٚلہِ حسین درٛاو، اتہِ دیُتنس صدا، مہلا مہلا، یابنہ زہرا، یا زہرا سٕنٛدِ پوٚترا، تلا وارٕ وارٕ پککھ نا، پتھ کُن نظر دِکھ نا، بس چٲنۍ زینب، زینب کبریٰ۔ دوٚپنس، زینبا، ژےٚ چھُے سٮ۪ٹھاہ صبر کرُن، ژےٚ چھُے شام وٕچھُن، ژےٚ چھُے کوفہٕ وٕچھُن۔ درٛایہِ زینب کبریٰ، ییٚلہِ مقتل وٲژ کٔہمہِ عاشورہ، کیٛاہ وٕچھُن؟ اتہِ وٕچھُن بدن، اتہِ ما وٕچھُن سر؟ مگر سر ٲسۍ سۭتۍ سۭتۍ جناب زینب کبریٰ ہس۔ یِم سرن زیارت ٲسۍ کران، دپان، یِم سر واتنٲیِکھ کوفس اندر، یِم سر واتنٲیِکھ شامس اندر۔ سٮ۪ٹھاہ کٔٹھِن منزل اوس جناب زینب کبریٰ سلام اللہ علیہس۔ ییٚلہِ شام کِس بازرس اندر یِم سر واتنٲیِکھ، اتہِ آے جناب اُمہِ کلثومس نزدیٖک کینٛہہ نفر، دوٚپُس، اسہِ چھُ باسان تُہۍ چھِو جان انسان، تۄہہِ ما چھُو کینٛہہ حاجت؟ اتہِ کوٚرہوس عرض، دوٚپنکھ، یا اگرا ہیٚکِو، یِم سر چھُ یِمو تھٲومٕتۍ سانٮ۪ن بیٚنہِ دٮ۪دٮ۪ن سۭتۍ سۭتۍ، تلا یِم سر پکنٲیتو برونٛہہ پہم۔ کیازِ چھِ برونٛہہ پکناوٕنۍ؟ یا کلثوما، یا سکینہ، تِکیازِ یِم لُکھ نہ چھِنہٕ سرن وٕچھان، یِمن لُکن نہ چھِ اسہِ کُنتھ نظر۔ ییٚمہِ ساتن یہِ کلام ووٚنُن، دپان حض، یِم سر پکنٲیِکھ یِمنٕے شہداہن ہٕنٛدۍ سر جناب زینبس سۭتۍ سۭتۍ۔ اکہِ لٹٮ۪ن دوٚپُکھ یزید سٕنٛدِس دربارس منٛز، یزیدن دوٚپ یِمن تمام پننٮ۪ن کارکُنن، دوٚپنکھ، ولا، بہٕ ہاوو تۄہہِ آز تیُتھ باغا سجاوٕ بہٕ، تیُتھ باغ سجاوٕ، یتھ باغس اندر مےٚ نٔے پوش چھِ لٲگمٕتۍ، تِم ہا چھِ آفتاب پوش، تِم ہا چھِ گُلہِ آفتاب، تِم آفتاب ہا چھِ مےٚ أنۍمٕتۍ۔ دوٚپُس، یزیدا، کتہِ أنِتھ تِم پوش؟ دوٚپنکھ، تِم ژٔٹۍ مےٚ حضرت زہرا سٕنٛدِس باغس۔ دوٚپنس، کتہِ چھِ تِم پوش؟ اتہِ درٛاے جناب زینب کبریٰ۔ ییٚمہِ ساتن درٛاے اتھ باغس اندر، ییٚمہِ ساتہٕ سارنٕے سرن نظر کٔرٕن، اتہِ آس سرِ گُلہِ آفتاب اتہِ۔ بٲے سُنٛد سر، حسین سُنٛد آلو دیُتنس، میانہِ بایا۔ سرِ حسین اکہِ طرفہٕ وٕچھان، زینب کبریٰ بیٚیہِ طرفہٕ گراوٕ کران۔ الا لعنت اللہ علیہ۔ زینب سلام اللہ علیہا۔ پتہٕ ووٚنُن پننِس بٲیِس عاقلس، ووٚنُن ژوٗر۔ یِہوٚے گواہ چھُ کران پننِس بٲیِس امام حسینس، اَتھ تَتہِ نازنیٖنس نِش، اَتھ حُسنِ دٲدس پٮ۪ٹھ اوس، یہِ ہسا جناب زینب سلام اللہ علیہا۔